بسم الله الرحمن الرحيم. الحمد لله وكفى وسلام على عباده الذين اصطفى، ما بعد. قال الله تعالى في القرآن المجيد: فأعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. ربنا وبعث فيهم رسولا منهم يتلو عليهم آياتك ويعلمهم الكتاب والحكمة ويزكيهم إنك أنت العزيز الحكيم. صدق الله العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين. معزز سامعین، برادران اسلام، وکنس یوزن رہ چلان چھ یہ ماہ ربیع الاول. ماہ ربیع الاول اس من چھ پور عالم اسلام اس من تذکر یوان کرن حضرت نبی پاک صلی اللہ علیہ وسلم. مسلمانن خاطر چھ گوڈتی یہ کی مسئلہ ہم کیا چھ اہد ریتس من تذکر کران، بلکہ مسلمان چھ ہر موقع پر روزان تذکر یہ ربن اس خصوصی دس. تھی وچو بیئر مذہب دار تمن آسا امے کس دن دع کورک پن بزرگ ہند تذکر تو مکلیا. اس وچو اگر اس دہس پانچ پھر بانگ پران وہاں پھر کران تذکر بانگ مز حضرت نبی پاک صلی اللہ علیہ وسلم اشہد ان محمد رسول اللہ. اگر اس نماز پران پانچ وقت فرض استن، نفل استن، سنت استن، تات مچیز برابر پران السلام علیک ایوہ النبی ورحمت اللہ وبرکاتہ، یہ پران اس. اور اگر صور پرو اس یا دوی زوی پرو لاشت اتیات اس میں اللہ صلی علی محمد وعلا علی. اور اگر اس منز کہا انسان تذکر تکنی حضرت نبی پاک صلی اللہ علیہ وسلم دل جو گہرائی و سچ نیران صلی اللہ علیہ وسلم غرض کا جائے کا موقع کا وقت چن اس قدر مخصوص کی کہ آف ٹائم چھے ذکر کران یا ام علاو کرن. سن امام صاحب چھے جمعہن خطاب کران، جمعہ اس مچ بار بار یوان تذکر حضرت نبی پاک صلی اللہ علیہ وسلم. غرض میں کس مسجد مجلس چھ یت مجلس من تذکر یی نا حضرت نبی پاک صلی اللہ علیہ وسلم، لیکن چونکہ یہ چھو سر یت یت میں تم تولد سب دیامت چھ اس لئے زیادہ پہنے چھو تذکر کر. یہ زیادہ تذکر چھ امو جو بیوان کرنا کہ امو اثر گیسے بکن کہاں نراتن تیت روسو یت کنا اس آز موبائل چھو سرے کتے سمجھا وان موبائل نیران سفر نیر گڑ و چار چھ پور گم اٹکن کی چار چھ گم نس نیرس گڑ جو نیرس یا دو نیرس. تو یہ گئی دنیاوی چیز. سون ایمان چیز یا حضرت نبی پاک صلی اللہ علیہ وسلم یہ لے تذکر یہ کرنا سنائی یہ مرد بیٹری چھ گسان بے جنب تھوڑا گسان چھ ایمان عام آگم جذب گسان تو چھ وہاں تذکر کرنا نمن موقع پر خاص طور پر اہتمام سان حضرت نبی پاک صلی اللہ علیہ وسلم. وچھو مسئلہ یوزن یہ سیرت چھو یا یہاں زندگی چھو مبارک زندگی چھو کس پہلو کرو بیان. دوستو ہر پہلو چھو مقدس، ہر پہلو چھو عظیم. اگر تیہون صورت مبارکت کرید بیان یہ چھو سانی خطر عبادت. اور کزا بڑ عبادت چھو سانے و محدثینو چھو آت پر مستقل کتاب رشن محض نبی پاک صلی اللہ علیہ وسلم صورت مبارک حضور روی کی توس موی کی توس چشمان مبارکی کی ساس بینی مبارک کی توس وطن کی توس بیون کی توس کن کی توس شمن توس. اور یہ تو یوت نہیں کہ اللہ تعالیٰ کنم اور محدثین ان کرامن جزائی خیر عطا امو کر یوت احتمام حضرت نبی پاک صلی اللہ علیہ وسلم زندگی ہون کہ دنیا حسمان حکن یوت احتمام کہاں تکر. تو یہ چھو تہی مز یزن کہاں زٹ گزرامت چھو مول بڑی باپ بوئی وغیرہ کا
تۄہہِ زَن پرٛژھو یِژھ گَن سُہ گُزریو تٔمِس کٔژ مَس وال ٲسۍ سُفید، شاید ہیٚکو نہٕ بیان کٔرِتھ کیٚنٛہہ. صاحب صٲبن ٲس عیٖز عظمت حضرت نبی پاک تِموٕے حضوٗر اسلام ییٚلہِ نِم دُنیا نِش پردٕ کران چھِ، صاحب صٲبو تھٲے گُزرٲیِتھ صرف 17 موے مُبارکہٕ سُفید. یوٗت احتمام کُس ہیٚکہِ کٔرِتھ یۄس زَن عشقُک اِنتِہا آسہِ، یۄس زَن عشقُک اِنتِہا آسہِ. تو صاحب صٲبو کوٚر احتمام، محدثیٖنو کوٚر احتمام، اور اَتھ پٮ۪ٹھ آسہِ ظٲہری مُبارک شکلہِ پٮ۪ٹھ آیہِ مُستقِل کِتاب لیکھنہٕ، تِمن ٲسۍ وَنان شمایل، شمایلہِ منٛز آیہِ مُستقِل حضرت نبی پاک. اِنسانَس پَزَن تِم چیٖز پَرٕنۍ اور کوٗشِش کَرٕنۍ تِمن پٮ۪ٹھ عمل. نبی پاک صلی اللہ علیہ وسلم وٕچھو أسۍ تِہنٛز تعلیٖم کیاہ ہیٚتھ آیہِ، اُمَتَس کیاہ دِتُکھ، دُنیاہَس کیاہ دِتُکھ، سُہ چھُ مقصد، اصلی مقصد چھُ سُے. حضوٗر علیہ السلام کِتھ کٔنۍ آو دُنیاہَس منٛز تشریٖف، یہِ تہِ چھےٚ عبادت. غرض ییٚمہِ رنٛگ تہِ أسۍ تذکر کرو تمہِ رنٛگ چھِ بَنان عبادت. بہٕ کَرٕ اَکھ پہلوٗ اَتھ بیان تِکیٛازِ ٹایم چھُ مُختصر، مُختصر ٹایمہِ ہیٚکہِ نہٕ سیٖرت بیان گٔژھِتھ، کانٛہہ پہلوٗ گژھِ نہٕ بیان گٔژھِتھ. بہٕ کَرا تۄہہِ اَکھ زٕ پہلوٗ کَرا بہٕ عرضہٕ، زیادٕ ہیٚکہِ نہٕ گٔژھِتھ کیٚنٛہہ. گۄڈٕ کَرٕ بہٕ اَکھ تۄہہِ سوال اَکھ، تۄہہِ ما گژھِ میٛٲنۍ کَتھ ما یی ییٚمہِ سۭتۍ سَمجھَس منٛز. کوٗشِش کَرو اگر کَمٕے کَتھ بوزو لیکِن سَمجھنٕچ کَرو کوٗشِش. آز چھُ گوٚمُت یِہوٚے تقریٖر کیُتھ کوٚر مولوی صٲبَن زَبردست، وَنُن کیٛاہ تہِ نہٕ پَتہ، کَم از کَم یہِ گژھِ لَگُن پَتہ نیٖرِتھ اَسہِ کیٛاہ. اَسہِ پٔر وُنۍ نٮ۪ماز، اِمام صٲبَن پَرنٲوٕس نٮ۪ماز، اِمام صٲبَن پَرنایہِ اَسہِ زٕ رَقٲژ، تَتھ منٛز پوٚرُکھ اوٚڑُے اَتحیات، اور تَمہِ پَتہٕ پوٚرُکھ ترٛیٚیِم رَقات، تَتھ منٛز پوٚرُکھ فُل اَتحیات. ییٚلہِ أسۍ اَتیات پَران چھِ پَتہٕ چھِ أسۍ پَران لاسٹ اَتیات منٛز دروٗد شریٖف. کیٛاہ چھِ پَران؟ دروٗد شریٖف. تَلہٕ حظ پٔرِو سُہ دروٗد شریٖف کیٛاہ چھُ. یہِ چھا پَران؟ سوال اکھ کَرٕ ہا بہٕ تۄہہِ، خۄدا صٲبَن دیُت قرآنِ پاکَس منٛز حُکُم تُہۍ پٔرِو دروٗد شریٖف، اِنَّ اللّٰهَ وَمَلٰٓئِكَتَهُ يُصَلُّونَ عَلَى النَّبِيِّ يَا أَيُّهَا الَّذِينَ آمَنُوا صَلُّوا عَلَيْهِ وَسَلِّمُوا تَسْلِيمًا. کہِ خۄدا صٲب اور خۄدا سٕنٛدۍ فرشتہٕ تِم چھِ رحمت نٲزِل کَران، رحمتُک دُعا کَران حضرت نبی پاک صلی اللہ علیہ وسلم، خۄدا تہِ اور خۄدا سٕنٛدۍ. پَتہٕ آو اَسہِ وَننہٕ، اے مُسلمانو تُہۍ تہِ کٔرِو تِمَن پٮ۪ٹھ دروٗد و سلام. تی چھِ حُکُم. سوال چھِ اگر اَسہِ دروٗد شریٖف چھُ پَرُن حضوٗر علیہ السلامَس پنٛنِس پیغمبرَس، اِبراہیٖم کیٛازِ ژاو اَتھ منٛز؟ سیدنا اِبراہیٖم نبیٖنا علیہ السلام کیٛازِ ژاو؟ خۄدا صٲبَن چھُنہٕ وَنو اِبراہیٖمَس پٮ۪ٹھ پٔرِو دروٗد، اَسہِ دروٗد پَرُن صرف پَنٕنِس حضرت نبی پاک. یہِ کیٛازِ آو اِبراہیٖم علیہ السلام اَتھ منٛز ژاننہٕ؟ تُہۍ کیٛازِ دروٗد پَران؟ أسۍ کیٛازِ دروٗد پَران حضرت اِبراہیٖم علیہ السلامَس؟ وۄنۍ اگر ژاننُے اوس اَتھ منٛز پَنُن بوٚڑ باب، بوٚڑ باب ژانُن، کُس ہیوٗ بابَس شوٗبے، اَدے کُس شوٗبے بٕڑۍ بابَس شوٗبے. اگر بَدَل آنُن بَے پوٗرٕ دُنیا گوٚو ختم، نٔو نٔو دُنیا کوٚر شروٗع حضرت نوح تسلیم، منٛز باگے سٲری پیغمبر ترٲیِتھ، کیٛازِ آو اَننہٕ حضرت اِبراہیٖمَس؟ تۄہہِ چھا نہ غور کوٚرمُت اَتھ پٮ۪ٹھ؟ کوٚرُن آز کَرو أسۍ غور. سانیو محدثیٖنو چھُ اَتھ غور کوٚرمُت، تِمو چھُ واریاہ لیوٚکھمُت، سانیو علما فُقہاو محدثیٖنو چھُ کوٚرمُت، مُفَسِّریٖنو کوٚرمُت، چھِ زَبردست بحث، تِم چھِ خٲر علمی بحث، تِم کیٛاہ یِن اَسہِ یِن سَمجھَس منٛز؟ بہرحال ژھوٚٹ کَتھ وَنہٕ بہٕ تۄہہِ ییٚمِس سۭتۍ سَمجھَس منٛز یی کَتھ. حضرت نبی پاک صلی اللہ علیہ وسلم شانہِ اقدس ٲسۍ یِہن، تِم ٲسۍ احسان کَران، احسان ٲسۍ نہٕ رَٹان کیٚنٛہہ، احسان ٲسۍ کَران، احسان ٲسۍ نہٕ.
اور اگر کٲنٛسہِ یِمن احسان کران ٲسۍ، حضور علیہ السلام ٲسۍ واپس یوٗت احسان کران، تس اوس پنُن احسانے گژھان مٔشِد، پنُن احسانے گژھان مٔشِد. یہِ چھُ مِزاج کسن حضرت نبی پاک صلی اللہ علیہ وسلم. مےٚ چھُ اکھ دوست کٔشیٖر ہُنٛد چھُ، تٲجر چھُ، دوٚپُن بہٕ چھُس بینٛگلور، بہٕ چھُس دوٚپُن بینٛگلور ژٕ آس بہٕ أکِس مسجِد منٛز، مےٚ پٔر نٮ۪ماز، اِمام صٲبن کٔر شاندار قِرات، کٲشُر چھُ بِچٲرۍ نرمہِ دِلٕتۍ، دوٚپُن بہٕ گوٚو مےٚ آیہِ أمۍ سٕنٛز قِرات پسنٛد، بہٕ چھُس أمِس پرٛارن یہِ کر مۄکلایہِ نفل پفل، بہٕ درٛاس أمِس سۭتۍ، کوٚرمَس مُسافا، ژۄپ کٔرِتھ ترٛومَس مےٚ اَتھَس منٛز ہدی رۄپیہِ ساس، رۄپیہِ ٹھیٖک، ہدی چھِ آمُت، ہدی ٲسۍ اِنکار کَرو نہ کیٚنٛہہ، اور ہدی ہدی چھِ دیُن تِتھَے کَنۍ کِتھ کَنۍ ژۄپ کٔرِتھ فلا کٔرِتھ، دوٚپُن بہرحال أمۍ روٚٹ، أمۍ روٚٹ رۄپیہِ ساس. دوٚپُن پَتہٕ دوٚپُن کَتیُک چھُس بہٕ کٲشُر، مےٚ دوٚپ بہٕ مے سۭتۍ، نیوٗنَن بہٕ ژوٚلَس أکِس دُکانَس منٛز، مےٚ دوٚپ یہِ چھُ مولوی صٲب، بہرحال اِمام صٲب، اِمام صٲب چھُ ہر گَرَس آسان، دۄن گٔے نہٕ پابنٛدی کُنے جایہِ، دۄن شخصَن، اَکھ گوٚو مولوی صٲب موت اوس، بیٚیہِ تہٕ اِمام صٲب تہٕ پیٖر صٲب، یِم ہٮ۪کَن پرٛٮ۪تھ گَرَس آرام سان یہِ ژاو مےٚ دُکانَس منٛز ژاو یہِ، بہٕ چھُس بِہِتھ، بہٕ چھُس نہٕ سَنان کِہیٖنۍ نہٕ، دٔلۍ لَگہِ لُکھ بوٚڑ دُکانا، مےٚ حظ خطرناک بوٚڑ دُکان بینٛگلورَس منٛز، بہرحال مےٚ ووٚن أمِس بَس درٛاس بہٕ نیرو، ہیوٚت مےٚ اِجازت تٔمِس اِمام صٲبَس، دوٚپُن اِمام بہٕ چھُس نٮ۪بر کُن نیران، یہِ چھِ چایہِ دُکان، اَتھ چھِ مُختلِف چایہِ، دوٚپُن بہٕ چھُس وٕچھان، مےٚ چھِ لِفاف جورہ پٔتۍ پٔتۍ یِم پَکان یِہٕنٛدۍ مُلٲزِم ہٮ۪تھ، اَتھ منٛز مُختلِف قٕسمٕچ چایہِ، ٲٹھَن دَہَن ساسَن ہُنٛد اَتھ منٛز چاے، مےٚ دوٚپ یہِ کیٛاہ دٔلیٖلا چھِ، دوٚپمَس کِہیٖنۍ تہٕ ژےٚ دیُتُتھ ہدی تہٕ، مےٚ دوٚپ ہدی چھِ آمُت بدلہٕ، بہٕ دِمہٕ ژےٚ، دوٚپمَس تُہۍ چھُو اِمام صٲب، دوٚپمَس نا اِمام صٲب چھُنہٕ، اِمام صٲب اوس آسان اورٕ کوٚت اوٗرۍ گوٚمُت، مےٚ پَرناو اَتھ تَسٕنٛز جایہِ، دوٚپُن مےٚ ییٚلہِ وٕچھ یوٗت بوٚڑ خۄجہِ کہِ أمۍ دیُت مےٚ کٔژَن ساسَن منٛز، دَہَن ساسَن، یہِ چھُ بوٚڑ بار، یہِ چھُ سُہ، دوٚپُن یہِ چھُ سورُے میونُے، بہٕ چھُس أمِس وَنان مےٚ دوٚپ ساس پَرُن توتہِ گوٚو واپَس، سُہ گوٚو ہدی، ہدی نہٕ واپَس کَرنہٕ کیٚنٛہہ، وٕچھ حظ أمۍ دیُت أمِس ساس، أمِس کیٛاہ باسیٛو، مےٚ کوٚر کمال، ییٚلہِ ہیٚمۍ دیُت بہٕ کوتاہ، ہیٚمِس گوٚو نا پَنٕنہِ جایہِ وۄنۍ محسوٗس کَتٕر پھیٖر، یہِ سَمیو مےٚ واقعہٕ سَمجھنہٕ خٲطرٕ، میون نبی نازنیٖن صلی اللہ علیہ وسلم ٲسۍ احسان کَران، احسان ٲسۍ نہٕ رَٹان کٲنٛسہِ، اگر وۄنۍ کٲنٛسہِ ہُنٛد رَچا تَس ٲسۍ یوٗت یور احسان کَران، تَس اوس پَنُن احسان گژھان، میٛٲنۍ کَتٕر پھیٖر، وۄنۍ سَمجھو أسۍ، یُس زَن مےٚ آیے کریٖمہ پٔر، تۄہہِ چھو پَتہ ییٚمہِ آیتُک کیٛاہ مطلب چھِ، آیتُک مطلب چھِ یہِ ہن کہِ اَکھ عظیٖم نفر چھِ چٹا تھدِ پَرٕ، سُہ چھِ أکِس عظیٖم جایہِ کھڑا گژھان، عظیٖم اور أکِس عظیٖم ذاتَس برونٛہہ کُن چھِ کھڑا گژھان، پَتہٕ چھُس کیٛاہ تھٲیِتھ منٛگان، کیٛاہ تھٲیِتھ چھُس منٛگان، گوٚو یا منٛگن وول چھُ سٮ۪ٹھاہ تَتہِ پایُک، منٛگن وول چھُ سٮ۪ٹھاہ تَتہِ پاے عظیٖم، اور یَتھ جایہِ منٛگان سُہ چھُ عظیٖم، اور یَس ذاتَس منٛگان سُہ تہِ عظیٖم، اور یُس چیٖز سُہ منٛگان سُہ مہ منٛگہِ سٲنۍ پٲٹھۍ دُکان کھٔڑ تہٕ مُلازمَت کھٔڑ، سُہ تہِ کیٛاہ سُہ تہِ عظیٖم، تہٕ منٛگن وول عظیٖم، جاے تہِ عظیٖم، یۄس منٛگان سُہ تہِ عظیٖم، یُس چیٖز منٛگان سُہ تہِ عظیٖم. تُہۍ ؤنۍتو مےٚ، ییٚلہِ زَن عیٖد عظیٖم چیٖز جمع گژھن، اَتھ منٛگنَس، أمۍ سٕنٛدِس مُطالبَس پوٗرٕ کَرنَس کٔژ سٮ۪کَنٛڈ لَگَن، کوٗتاہ لَگہِ دٔستی، سانہِ حِساب لَگہِ نہٕ کُچھ، یہِ چھُنہٕ اَسہِ پَتہ، اَفسَرَس ییٚلہِ زٲنۍ کَرٕ کُنہِ تہِ کاغذَس کَرناوُن دَسخَس منٛز چھِ پریشٲنی، اَسہِ کیٛاہ چھُ پَنُن ذہن، بَس تعلُق دار گژھِ یہِ فایلہِ دَسخَس حلال ٲسۍ تَن یا تَوَے چھِ أسۍ لَگان، ٹایما لَگہِ نہٕ کیٚنٛہہ، لیکِن یاد تھٲیِو اَتھ چیٖزَس لٔگہِ ڈاے ساس ؤری، کٔژ ؤری، ڈاے ساس ؤری، اور ڈاے ساسَن ؤرۍیَن پے خبر کۭتیٛاہ ڈٲکِستان پانَس کَرٕنۍ، کیٛاہ پے کَرٕنۍ، زٕ چیٖز گٔے اَتھ منٛز،
کہ چون مطالبہ کرو اس پور اکھ مشکلات برداشت کریں بیجی صبر کر صبر تے کرن چھ مشکلات صبر چھ کرن یعنی کہ دوہن دہن دون ترن دون چون دون یہ کرن ڈائن ساس لازم ہوئی کدا ڈائن ساس تو اس سب ڈائی ہات نہ کی کدا ڈائی ساس ہوئی اور بے شک مشکلات زندگی بسر کرے لیکن چونکہ امس ترن وول مراد تس یہ تو بننا بہ کر ڈائی ساس وری تے برداشت بہ کر مشکلات تے برداشت تو وچھو دنیا لیول ماس یل سانن کٹن چھ آسان صبح ایگزام سے ڈاکٹری تے انجینئرنگ چھن بوڑ تیوت کس کنیا امس چھ آسان سال گم ز ختم پر پر تیل وچھو ہم گاش آسان سوتیا مو بالکل تو وچھو واریا کس انجینئر ساس کلاس پر ماس لو موجود کہ روزا چھ آسان بس بچر کیو حقیقت یہ کیا چھ پریشانی برداشت کر کیوں بند خاطر ہاں مے تاری کی سر مے تاری کی سر تو یہ چھ دنیا ہی لالچ ہمن چھ دنیا مچ ام خود بڑ مقصد کیا تھی چھ ونا بکر امے چیز برداشت ٹائم تک صبر تے کر برداشت اور مشکلات زندگی تے کر برداشت بو چھٹ راب یہ منگن وول چھ عظیم یس اس ونا چھ سیدنا ابراہیم نبی مگر اور کچھ سیدنا ابراہیم نے سلام چھ پتہ تھی کچھ وہ یوں تھوڑا تسکی ابراہیم اور یہ جائے منگان چھ سچ بڑ عظیم جائے یہ چھ سبنا کھانے کعبہ کھانے کعبہ ان کو بڑ جائے منگ اور یہ ذات اس منگان چھ تا چھ سبنا حضرت اللہ شانو تو ان کو بڑ چیز منگ منگان کیا ہے دباش ربا چینس خزان اس منچ اک لال کیا چاہ لال زنیو یہ لال نا ان کو جو لال کچھ سلال یوس اپو یوس یوس اپو یوس ربا میں درخواست یہ تو یو سو سوزتر میائی نسل میائی ضروری اللہ یہ کچھ مانگا حضرت ابراہیم علیہ السلام ربان دمش ٹھیک ربان دمش ٹھیک چکا کو برداشت کرنے قدر پریشن دمش آنس صبر کر آنس آتھی اور اہتر لئے پت کس بری ڈائی ساس ہوئی فوراں گاؤں نہیں بوش تو اگر وہ بے کوشر پر سمجھا دیکھا کوشر سمجھا انہوں نے سڑا بہت کوشر چون سوچو سمجھا کہ انہوں نے کچھ نہ کوشر انہوں نے سڑا وال باش تراوی اور یور آج سے وہاں گرفتار سمجھ آگو مونگمت آگو مونگمت بے آگو منگنو رستو منگنا رستے اس کا سمجھا اب ہاں ہم ساچو توئے تے مچ شور درجنا ساج غریب ہاں پچھن پاجی جائے دے روم بچیس کہ ہم شور کچھ دن ہو اللہ بے مدی کا جن واج ذات حضرت اللہ آج اچن سمجھو تے کہ بیا اس تم کو کھاندر مش شوری بنا کے گرا ہو علاج کرا یہ علاج کرا تعویز کرا ہو یہ تو بہت مشکل مصرو بچ آخ زیادہ امس کیا زیادہ مونگا امس بچہ چیز بنا مونگا کیا چیز بنا مونگا امس چیز بنا مونگا دنو بول چھو دنو میں کس ہم تیش آمد ماں ہم چھو آم اتا گنا کیا کن دیا دائیں وہ تم آئے اتا گنا برحال تاکتش برا تو یوز یہ پہ مانگن زیادہ کس پڑے یہ پہ مانگن کرے اگر اس بنا موقع بنا کشر پوچھ اگر یہ زنانن پرسو اس کمن پرسو زنان جو بنانے میں سمتی میں سے ایک سی جو کون چاہ سا یہ وہ یہاں چاہ رشن ہوں تو دشن ہوں تو کمن ہوں تو رشن ہوں تو دشن ہوں تو کون چاہ رشن ہوں تو دشن ہوں تو یہ مونگ مونگ یہ چاہ رشن ہوں تو مونگ اگر تو یہ بچھو حضرت نبی پاس صلی اللہ علیہ وسلم سوئی مرد نہیں واننس مطابق کشن وانن پر دیچو کیا مت منگیتا منگیتا اور زنان حساب کیا چھے رشن ہوتا ہے یہ شکل اتکنان اور آت کا تو جو سٹھا پر مشکلات آمد برداشت کرنا کہ اتکنان بے سمجھا پکا تو آئی مجھے جن پرمد لکھمت آج سیرت پرمز آج تھوڑا بہت یہ ہے سیدنا ابراہیم نبی علیہ السلام اے میں چھے زفر زند زفر آتو سیدنا اسحاق نبی علیہ السلام اور بیاچو سیدنا اسماعیل زوچس لیکن تو ایک تاریخ پر غور تاریخ پر پڑھ کر دو غور پت وچھتو تو دنیا اعتبارس مس کل سات چھ کانہہ تس گلاب تھرا آسان تا چھ نیران پوش کہر
وش بنان كل ساعة جاسا تيوت كم ترى آسان تاش نيران أكوي تاش نيران أكوي غلاب اور يش أكوت غلاب آسان هم ساس بيت غلاب هي كرنا أك مقابل مقابل تيك ترى وش مك كم ترى شيء تيس آسان نارجيسس مانش دبان تاش بوش نيران سايس بيري باتا كده هزار سال نارجيس اپنی بینوری پر روتی بڑی مشکل سے ہوتا ہے چمن میں تیجا آتی دارا باری اکیل اکھا دارا آتی پوش دارا سائن گلاب ترچے دو آئینے آنا پوش پوشش انکار تنکی تمہن چھ اتر تمہن چھ مشک تم چھ قومتی چیز حضرت ابراہیم علیہ السلام چھ زفرزن آخر حضرت اسحاق نبی علیہ السلام باقی حضرت اسماعیل علیہ السلام تاریخ پڑھو تو حضرت اسحاق نبی نا علیہ السلام سے نسل منز ساس بد پیغمبر کدا ساس بد یعنی کہ ہاتھ بد بلکہ ساس بد بلکہ گڑ مفصل نے کہا 70 ساس پیغمبر آئی اس نسل منز کس 70 ساس اور حضرت اسماعیل نبی نا علیہ السلام جو سیم سن فرض تم سے نسل منز را کوئی فرض کیا درا ہم مس کس نم کیا تو وچھو کرو خود چھ دین وور خدا سے اور یہ اخ تہ چھ دین وور خدا سے خود چھ نرگس اور یہ عام کیا چھ پوسٹر چھ عام خود چھ نرگس تو ہم خطر چھ محنت ہم خطر چھ محنت تیز محنت ہاں قابل احترام چھ سری قابل تعظیم چھ سری مشک چھ اتر چھ سروین جائے اور خوبصورت بگ جی چھ کیا کتا سن تو حضرت ابراہیم نبی علیہ السلام یہ دعا کران تو وچھو تو یہ سیرت سمجھی چھ سیرت یہ تیس کار نبی پاس نہ سمجھس نہ کہ اس کا ابراہیم سمجھن گڈ ہمیشہ یاد تھا اس کا نہ سمجھن اس کو حضرت ابراہیم اس کا یہ حضرت نبی پاس نہ پور کمال نہ سمجھس مزہ ٹھیک ہے محمد کیم چھ حضرت ابراہیم اور تو وچھو نماز میں کو صاحب سان ابراہیم قران اور ایک ان اول الناس کیا ابراہیم للذین اتبعوه والذین ان ابراہیم کیا شاید بلال سلام خود ابراہیم ان اول الناس بابراہیم للذین اتبعوه وهذا النبی هذا نبی والذین آمنوا پیغمبر اس حضرت ابراہیم اس قریب کس تم دو تمس مانن وے اور بے نبی نازنین صلی اللہ علیہ وسلم تو اس اور جوڑ دین کس حضرت ابراہیم قران مندا ون یہ جائے ون ملت ابیکم ابراہیم ملت ابیکم ابراہیم ملت ابیکم کس ابراہیم بار بار آسان ابراہیم اور حضور علیہ السلام اس ہمیشہ تمنا کرا کہ سن تو یہ وچھو تو نبی نازنی صلی اللہ علیہ وسلم حضور علیہ السلام چھ مکہ مکرمہ میں نبوت ایک اعلان پچ 53 ورین مکہ مکرمہ میں اور حضور علیہ السلام گھر دولت خان بروکن چھ کھانے کا وچھو تو اس مولد نبی صلی اللہ علیہ وسلم حاجہ وچھو تو منا کرا وچھو تو اس بیو دورا چھو بیو نبی پاسم یل دے گرے اسے نیرا نظر کو کنا سے پیما برحال حضور اسلام اس نماز پڑھا روح کو کن کابر اس کابا چیز تو تیس کابا کانے کابا چھو تی مقدس خدا ہے اس خدا ہے میون گار بیت اللہ یہ کو تا عظیم چیز مکہ لوکو سن حضور اسلام کڑیت یہ چھو تو پتہ آچن ونی ضرورت یوتھی حضور اسلام مدینہ پاک ویت حضور اسلام اس ون نماز چھ پڑھائی لیکن روح اس تو کھانے کا بس کو نکی بیت المقدس یہ چھ تو پتہ پتہ چاہیے مین نادین پیغمبر صلی اللہ علیہ وسلم چھ شرحن کن صدہن رہتن روح نازنین کران بیت المقدس شرح یہ بخاری میں شرح صدر ہے لیکن اندری تمنا ہے احد جائے تھے نہ میون کعبہ کے سے قبل آسن کس خانے کعبہ خانے کعبہ میون قبلہ کے سے کہو کرن خانے کعبہ کیا اس دیکھیں یہ چھے میرے سے ابراہیم یہ چھے میرے سے کس یہ چھے حضور اس تمنا میون قبلہ کے سے کود آسن خانے کعبہ وجہ کیا چھے ابراہیم یہ کون چھے تھے ابراہیم یہ چھے میرے باپ جہدے آمزد سن یہ چھے ابراہیم جہدے آمزد سن باپ سن قبلہ چھن میون قبلہ کے سے اکنی آسن تمنا چھے دیل اس بس لیکن یوزن عاشق آسان چھے تمہیں چھے اندرین تمنا آسان خبر کیا لیکن اظہار چھن کران حضرت اللہ جل شان شخصہ ٹوٹ حضرت نبی پا شخصہ جان ٹوٹ وہ تو ٹوٹ چھے ایسا کنو تصور کرت کی بلکہ خدا اس پاس چھے سو اس دار جی دیمان کا حضرت نبی پا سارے وقت ٹوٹ
ییٚلہِ ٹوٹھ یُس آسان چھُ یہِ ٹوٹھ چھُنہٕ زیادٕ پَتہٕ کران کَتھا نِجہِ چھِ آسان دۄیہِ قٕسمٕے آگُن نِجو چاٹھ پاٹھ بابا یہِ کر بابا یہِ کر بابا ہُہ کر بابا پیٚوان سٲرن کرُن بابا بہٕ کرے پَنٕنۍ جایہِ خانٛدر نہ گوٚبُر تَتہِ نہ چھی نہٕ کَرُن اَدٕ بہٕ کرے گُد گٔشی تھٲیزِ نظر باپ کَرنا گُلۍ آسان بہٕ تھل وَلا بلا ہاو ہاو ایٚڈرَس وَلہ سُہ گژھو توٗرِس منٛز بَڑایا بیٛاکھ گوٚو لٔڑکہٕ فرما بردار تٔمِس تہِ آسان کُنہِ جایہِ خٲش باپ چھُ وَنان نا یَتھ جایہِ کَرُن ٹھیٖک ہے بابا یہِ چھُنہٕ ہیٚکان اِزہ کٔرِتھ کُس یہِ گوٚو فرما بردار اور یِہوے بَچہٕ پھُلان تہٕ پھوٗلان کُس پھلان تہٕ پھوٗلان کُس بَچہِ خٲش قۄربان وٕچھو میون پیغمبر نازنی صٲب تَمنا کَتھ کُن چھِ یہِ گٔے چٲنۍ تہٕ میٲنۍ دُنیاہٕکۍ چیٖز یہِ چھُ خۄدایَس نبیَس تعلُق یہِ چھُ خۄدایَس حضرت نبی پاک صلی اللہ علیہ وسلم نبی پاک سٕنٛز تَمنا چھِ کوکُن لیکِن خۄداے سُنٛد آرڈر کوٚت چھُ اَتھ چھُ مَسلہٕ اَتھ کیاہ مَسلہٕ چھُ سانہِ علما چھِ سُہ مَسلہٕ چھُنہٕ مےٚ بیان کَرنٕچ ضروٗرت ییٚتہِ کیٚنٛہہ بہرحال ییٚلہِ حظ گوٚو واریاہ ٹوٚپ أنٛدرٕ کِنۍ چھِ تَمنا زبانہِ مُبارکہِ پٮ۪ٹھ چھِنہٕ یِوان کیٚنٛہہ چھِنہٕ یِوان تھاونہٕ لیکِن اللہ تعالیٰ چھِ علیٖم چھِنہٕ تَتھ ما چھِ ہاوُن تَتھ کیاہ چھِ سورُے لیکِن اَکہِ طرفہٕ یہِ تَمنا بیٚکہِ طرفہٕ چھِ اِنتِہٲیی اِطاعت کہِ تَمنا آونہٕ باوجوٗد تہِ چھِنہٕ زبان مُبارک پٮ۪ٹھ کھسان کیٚنٛہہ یہِ گوٚو یورٕ تعلُق وٕچھتو ہورٕ تعلُق حدیٖثن منٛز چھِ یِوان حضرت نبی پاک صلی اللہ علیہ وسلم نیوٗ اَکہِ دۄہ أکِس محلَس منٛز تشریٖف محلہٕ اوس کیٛاہ تھٲیِو محلے بنو سلیما تَتہِ اوس کُس تانۍ گُزریومُت نَتہٕ اوس کُس تانۍ بیمار نَتہٕ گٔے خبر اَتہِ گوٚو پیشَنٛٹ ٹایم اَتہِ گوٚو پیشَنٛٹ ٹایم میٲنۍ نبی پاس دوٚپُن پَتہٕ یہِ تہِ نماز ہر نماز ٲس نہٕ مسجِد نبیَس منٛز گژھان کیٚنٛہہ کُنہِ ساتہٕ ٲس اورٕ یورٕ تہِ ہیٚکان نماز گٔژھِتھ بَرا حضوٗر اِسلامَس ژاے اِمامت کُس کَرِ اِمامت کَرن میونُے پیغمبر اَرے سُہ چھِ اِمام الانبیاء تَتھ برونٛہہ کَنہِ کُس کھژِ پیغمبرَس برونٛہہ کَنہِ کھژِ نہ پیغمبرَس برونٛہہ کَنہِ چھِ زُے نَفر کھٔتمٕتۍ کیاہ کھٔتمٕتۍ زُے نَفر کھٔتمٕتۍ اَکہِ دۄہ نیاے چھُ حل کَرُن نیاے چھُنہٕ دِنۍ سٕکھ مٔزیٖد کِہینۍ تہِ نیاے ژوٚراوُن چھُ ثواب نارٕ دیُن چھُ گُناہ حضوٗر اِسلام ژاے تور تَتہِ حظ گوٚو نیاے چھُ پَتے آسان کُتھ پَتہٕ وَنان نہ حظ میٲنۍ کَتھ بوٗزِو میٲنۍ کَتھ بوٗزِو اَتھ چھِ لَگانٕے ٹایم اور کٲشُر چھُ آسان زیادٕ کٲشُر مَسلہٕ بوٗزتو اَسہِ ییٚلہِ اَسہِ نِش مَسلہٕ یِوان چھِ بوزنَس مےٚ حظ لَگَن زٕ مِنَٹ میٛٲنۍ کَتھ بوٗزتو یہِ پَتہٕ چھُ ڈایَن گٲنٛٹَن ختم گژھان یہِ راتھ ختم اَسہِ کِہیٖنۍ تہِ مقصد چھُ کَرنہٕ کُنی آسان ہے ژیر حظ گوٚو یوٗت مسجِد نبویَس منٛز گوٚو نٮ۪ماز ہُنٛد ٹایم مسجِد نبویَس منٛز اوس تَمہِ دۄہ اوس یہِ گٔر پَر آسان کہِ کُس ہیوٗ آز چھُنہ اِمام بوٚرمُت ہُتھ اَنڈَر کَتھ اَچھا ٹَنہٕ نٮ۪ماز تھٲومٕژ مےٚ ناو کیٛاہ تھٲو مےٚ ناو ٹَنہٕ گٔو وۄتھ اِمام صٲب کیٛاہ گوٚو اِمام صٲب کَتھ ماتحت ٹَنَس حالانٛکہِ شریعتُک مسلہٕ چھُ ٹَن چھِ اِمامَس ماتحت کُس ماتحت اِمامَس یی نہٕ کَرنہٕ کُنہِ باوُنٛڈ یی نہٕ کَرنہٕ کِہیٖنۍ تہِ نہٕ لیکِن وۄنۍ گوٚو دُنیا اُلٹہٕ ترٛٲیتو یا وۄنۍ گٔے بیٚکہِ سایڈٕ ییٚلہِ واریاہ ٹایم گوٚو پرٛاران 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 حضوٗر آیہِ نہٕ کیٚنٛہہ حضرت سیدنا بِلال رضی اللہ کیٛاہ اوس عظیٖم حضرت بِلال یا أمۍ توٚگ ٹایم ہیوٚکمُت واریاہ ژیر یِمن حضرت ابوبکر صدیٖق ابوٗ بکر مےٚ حظ باسان حضوٗر اِسلام گٔے فلٲنۍ جایہِ تَتہِ چھِ نیاز یوٗٹ گوٚمُت شاید تَتہِ ما گژھِ ژیر اور واریاہ ژیر گوٚو چھُنہ صُلح اگر بہٕ تقبیٖر پَرٕ تُہۍ پَرنٲیِو نٮ۪ماز سر صاحب اہن ژیر حظ گوٚو أسۍ پَرناوو کیٛاہ کھسہٕ اِمامَس کُس کوٚر اِمامَت حضرت سیدنا ابوبکر سُے کھوٚت یُس شوٗبی سُے کھوٚت یُس اَدٕ کھورُکھ نہٕ عام اِنسانا بہرحال کھوٚت حظ گٔے نٮ۪ماز شروٗع پٔتۍ کِنۍ گٔے کٲم تشریٖف اوٚن حضرت نبی پاک صلی اللہ علیہ وسلم وۄنۍ کیاہ بَنان میون پیغمبر بَنیو مُقتدی مُقتدی کَتھ بَنیو مُقتدی حضرت ابوبکر اِمامَت کُس کَران یُتھُے حضوٗر صفَس منٛز گٔے شٲمِل گٔے صفَس منٛز تِژھ گٔے باسے نہ پیٚیہِ بٔڑ کِہیٖنۍ لۄکٹٕے ٲس آز چھِ سُہ آز چھُنہٕ لَگان پَتہٕے کینٛہہ دُنیا کوٚت کَپٲرۍ تَتھ صاف صُبح وٕچھُن دٔچھِن کھور چھِنہٕ تِمَن پیٚیہِ نہ نظر اہن حضوٗر ییٚلہِ وٕچھو دٔچھِن کھور تِمَن پیٚیہِ نظرٕے وٕچھو کہِ اَکھ کُس آو ویسے تہِ ییٚلہِ نویہِ روے ما نازنیٖن چَمکان نوٚو تَتہِ کیٛازِ روزِ پَتہٕ یِم حظ لٔگۍ کَرنہِ کٕم ٹاس پَٹاس لوٚگَس تصفیٖق چھِ اَتھ کانٛہہ یِم کیٛاہ وَنان
ہم چھ ونان کٲشر پٲٹھۍ ابو بکرس اسہِ پیر پنن پیر آ وتھ پیر جان کیا لیکن بخاری منٛز چھِ رِوایت سیدنا ابو بکر صدیق رضی اللہ ییٚلہِ نمازِ اَژان ٲسۍ تِمن اوس آسان پتہٕے پٔتۍ کِنۍ کیاہ پٔتۍ کِنۍ اوس نہٕ پتہ روزان اس لیے أمِس چھُنہٕ پتہ پٔتۍ کِنۍ ٹاس پٹاپا گژھان یہِ کیاہ دٔلیٖلا ییٚلہِ نہٕ أمِس گٔیے گرینٕے کہِ یہِ چھُنہٕ توجہ کران کیٚنٛہہ بِلکُل ییٚلہِ زیادٕ شور گوٚو اَتہِ أمۍ دوٚپ کیٛاہ تھٲنۍ دٔلیٖلا یِتھ کَنۍ تھوڑا سا وٕچھُن اَتہِ پیٚو روے نازنِس کُن کیٛاہ نظر أمۍ ہیوٚت پَٹھ ٹھٹُن کٔمِس پَٹھ حضوٗر اسلام أمِس أتۍ وَنان اِشارٕ سۭتۍ کَتھ مہ کَرو ہُہ لوٚگ پَتھ ٹھٹنی کیٛاہ لیکِن ابا بکر صدیٖقن بہٕ وُچھ اِشار تٔمۍ وُچھ ابو اِشار کٔمۍ وُچھ ابا بکر صدیٖقن وُچھ اِشار تو ابا بکر صدیٖق ٹھہریو نہٕ اَتھ جایہِ کہِ یہِ ہَٹیو پَتھ ییٚلہِ ابا بکر صدیٖق پَتھ ہَٹیو سُہ روزِ اسلام کٔرۍ وار وار رٔٹ پوٚژھ پَتہٕ حضرت نبی پاس ییٚلہِ حضوٗر اسلامن نماز پَرنٲو حضوٗر بیٚیہِ نماز پیٚو او بیٚیہِ پَتھر یہِ کیٛاہ یہِ ژَرِ بہٕ پَرٕ بہٕ بہٕ کَران تُہۍ ییٚلہِ ٹاس پَٹاو یہِ کیٛاہ دوٚپُن یارٕ اَسہِ اوس یی ووٚن أمِس پَتھ ہَٹ تَتہِ کیٛاہ کَرو اہن أسۍ کِتاب پَرو أمِس پَتہٕ نماز اَرے پیغمبرس ٲسِتھ کُس پَتہٕ بیٚکِس کَتھ اہن ابو بکرس پَتہٕ پَرن نماز گٔیے تَتھ پٕژَن پٕژٕ ثواب نبی نادی صٲبَس پَتہٕ یُس نماز پَرٕ یہِ حظ چھِ اَربَن تہٕ خربَن یُس سودا کُس گاٹو سودا کُس گژھِ اَرا کَریٛاکھ یی نہٕ ژےٚ مےٚ سَمجھَس منٛز اَسہِ ما چھِ سُہ مقامٕے پَتہ یا یِمنٕے سَمجھان کٕمَن یِمَن دوٚپ أسۍ ترٛاوا گاٹہٕ پَنُن نۄقصان کَرو برداش اَتہِ چھا یِمو کوٚر نمازِ منٛز ژَرپہٕ واپَس واپَس حضوٗرَن توٚر فِکِر یِمَن آسہِ چھِ بہار جذبات یوکُن بوٗزِو اگر اِمامَس آسہِ کانٛہہ چیٖز وَنُن کَتھ ہٮ۪کو نہٕ کٔرِتھ کیٚنٛہہ یہِ ژَرِپو پَرِپو چَلہِ نہٕ کیٚنٛہہ اِنما تصفیٖق النساء یہِ تصفیٖق گوٚو زَنانہٕ خٲطرٕ کٕمَن خٲطرٕ یہِ گٔے زَنانہٕ ہٕنٛز کٲم مَردَن ہٕنٛز کٲم گٔے سُبحان اللہ کیٛاہ کوٚرُن سُبحان سُبحان اللہ پَرِ أتی لَگہِ کٔمِس پَتہ اِمام صٲبَس لَگہِ پَتہ کیٛاہ دِلہ یہِ نہٕ کِہیٖنۍ تہِ نہٕ اِمام صٲبَس وَنو بہٕ ٲسۍ وَنو کٲشِر پٲٹھۍ کیٛاہ ہے اِمام صٲب گٔے حظ غلطی کیٛاہ گٔے یہِ حظ غلطی نمازٕے پھُٹ أمِس کَرُن کیٛاہ بَس یہِ گوٚو اَتھ یاتَس گوٚو بِہِتھ أمِس چھُ ووتُن تھوٚد یہِ چھُ تھوٚد تُلُن أمِس وَنُن کیٛاہ سُبحان تُلو پھِری یا یہِ گوٚو کھڑا تھوٚد یہِ چھُ بیٚہناوُن أمِس کیٛاہ وَنُن سُبحان اللہ وَنُن اور بیٚیہِ کٔرۍ تو بیٛاکھ کَتھ یہِ تھوٚد ؤسِتھ گژھِ نہٕ فورَن بیٚہناوُن پَتہٕ یہِ ژھٕن بہٕ مَسلہٕ ؤنِتھ کُنہِ ساتہٕ چھِ اِمام صٲب دۄن رَقزَن منٛز تھوٚد گژھان ؤتھِتھ پَزِ نہٕ أمِس تھوٚد وۄتھُن کِہیٖنۍ تہِ کٔمِس اِمام صٲبَس وہ گژھان گوٚو أمِس کَریو صُبحن تھوٚد ووٚتھ گوٚو یہِ تھوٚد ؤتھِتھ اور یوٗت گوٚو تھوٚد نہٕ کاژٕ گٔے یَلہٕ کٕم کٲشِر پٲٹھۍ کاژٕ سَمجان چھُ نہ کاژٕ گٔے مُکمل یہِ گوٚو کھڑا وۄنۍ پَزِ نہٕ یہِ زَبردستی بیٚہناوُن تُہۍ چھُ بیٚہناوان یہِ زَبردستی کیٛاہ چھُ بیٚہناوُن زَبردست اِمام ترٛووُہ وۄنۍ کَرِ یہِ پانے أمِس کیٛاہ کَرُن زَبردست چھُنہٕ آسان بیٚہناوُن بہرحال اگر ضوٚرَتھ پیٚیہِ اِمامَس لوٚکمہٕ دِنہٕ حضوٗر صٲب یہِ ٲسۍ نہٕ یہِ کَران یہِ ساروی پَرگو یہِ گوٚو زَنانَن خٲطرٕ تُہُنٛد گژھِ کَرُن سُبحان گوٚو ہُمَس اَبو بکر ژےٚ وَیا مہ مےٚ أتی پیٚوان ژےٚ وَیا مہ مےٚ ژٕ کیٛاہ تھوٚوکھ پَتھ وٕچھ ابو بکر سُنٛد جواب کیٛاہ أمِس اوس ناو مٲلِس ابو قحافہ ابو ادبٕچ اِنتِہا تیٚلہِ کیٛاہ ووٚن یہِ ووٚن نہٕ ابو بکر دوٚپُن یا رسول اللہ ابو قحافہ سٕنٛدۍ نیٚچوِس اوسُس یوٗت مجال کہِ تۄہہِ کَسُن ابو بکر سٕنٛدۍ نیٚچوِس ابو قحافہ نیٚچوِس اوسا یہِ مجال کیٛاہ یہِ ہیٚکہِ کُس گٔژھِتھ یہِ چھِ کَمالٕچ کَتھ یہِ ہیٚکہِ نہٕ کانٛہہ مَسلہٕ کٔرِتھ اَتھ موقعہٕ یہِ چھِ اَدبٕچ اِنتِہا دُنیاہَس منٛز ساروی کھۄتہٕ مِزاجہِ شناس ساروی کھۄتہٕ مِزاجہِ شناس نبی سُنٛد اوس حضرت ابا بکر کانٛہہ صحابی ووت نہٕ تَتھ مقامَس منٛز کانٛہہ مقام ووت تَتھ منٛز اَتھ وَنو نہٕ أسۍ نافرمٲنی کیٛاہ وَنو نہٕ اَتھ وَنو نہٕ أسۍ نافرمٲنی یہِ گوٚو غایتِ اَدب حالانکہِ پیغمبر چھُ وَنان أتی بِہُن یہِ کیٛاہ چھُ بُزٲرۍ یہِ چھُ آرڈر یہِ چھُ حُکُم حُکُم لیکِن مانا چھِنہٕ حُکُم اَتھ وَنو نہٕ حُکمہِ اُدوٗلی اَتھ وَنو نہٕ حُکمہِ نافرمٲنی بٔلکہِ یہِ وَنو أسۍ کیٛاہ غایتِ غایتِ جذبات اَتھ چھِنہٕ جذبات دِوان زیادٕ جذباتَن منٛز چھِ آسان الگ مَسلہٕ بہٕ دِمہٕ مِثال تۄہہِ یاد ییٚلہِ زَن نبی پاک صلی اللہ علیہ وسلم مکہ لُکہٕ کٔڑۍ سٕنٛدۍ پَتہٕ آیہِ حضوٗر شیٚیہِ ؤہٕرۍ ہِجرت پَتہٕ وٲتۍ مکے مُکرمہ عُمرہ کَرنہٕ خٲطرٕ بَس بیٚیہِ چھُنہٕ کانٛہہ مقصد
مکیو لوکو دینو حضور کمن کرنا کی تو جو اسی تو پدا واقع پد کو صلح اخ تو گشو واپس تا صلح شنا صلح حدیبیہ صلح حدیبیہ لوک حضرت علی کرم اللہ کیا بولو حضور کو نہ لکس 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 لکان لکان کو ہاذا ما صلی علی محمد رسول اللہ صلی اللہ علیہ وسلم یہ سچ صلح یوزن لکان چ محمد رسول اللہ عربی لوگ تجھ کریک گوڑ تو بسم اللہ پیٹ کریک پتو یہ پیٹ کریک اے یہ ملے کہ محمد رسول اللہ کی سلک محمد ابن عبداللہ نیائے جگہ پڑھ کر پیٹ نیائے رسول بننا سپر رسول میں یہ سار کچھ منہ یار باہ چھوز رسول تھی ات کیوں مات باہ چھوز رسول تھی آتا شن لکھنے میں پریشن یا کہ تم مون قاتل تیر کیسے رسول آئی کی تیر کیسے نا میں انہوں نے پوچھ نبی پاس مسئلہ یہ فرمانا کیا تھا حضور علیہ السلام و حضرت علیہ بیٹا لکھ محمد ابن عبداللہ کیا لکھنا محمد بن عبداللہ حضرت علی بھی اٹھ کر کالا بون کن تریت علی سنسر دیتیا علی اس خود جذبات میں واللہ لا امحوه یا رسول یا رسول بنا سٹین کتن بچڑنا کتا یہ نہ فرمائیں یہ کیا ہے جذبات اس رسول اس کا مت دباؤ نہیں بلے پتہ یہ حضور نے وہ شدی تے آو جذبات میں یہ ماش شو جذبات میں ترا کا گزیو ہے یہ مٹو پانی حضرت نبی پاک صلی اللہ علیہ وسلم تو جذبات چاہتا حدیث سمجھن خاطر جو ہمیں پڑھیں کہ اصول پانی ہے کو سمجھتا تو دے یہ کو جوڑ مست میں اس نے یہاں کہ حضور اسلام چ پر نماز کے نہ صاحب نہ حضرت یہ کو کو حضرت ابو بکر خد وا پتر دے یہ بس بنا حضور کور کت نماز ارے یہ وقت مسجد میں گئی مسجد بن سلم اس میں یہ تو بیمار ہو یا خبر گئی یا گئی تو چلس کو اور گئی نا کاتا مشنا کاتا وانا حضور اسلام جو شورا بری شورا دیت کو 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 بت کرن تمنا شو کو کو لیکن محبت چ یوت اظہار چن کی عشق چ یوت اطاعت چ اظہار چن کی حضور گئی اور کھڑے نماز پڑھنا کر نماز مزا حضور اس خیال کھانے کا کیا کھانے کا جی نا انا پوچھو گڑے ہوگن گوگنی میں نبی نے سیتو دلس مزا اچانک بس نگاہ پھر کو کوکن پھر کو اچھو یتو ہیر کو نگاہ وس خدا اس کو خدا سے بس آئے نبی سے دی ایکشن اس پسند پر سٹیٹس ایکشن آئے اس پسند ادی کو قران میں سے تو یوس دلس مزا زے پٹھ گشن انان لیکن اشارہ کرو اشارہ کرنا اشارہ محبوب کس کو اشارے محبوب اس کیا پہ کرن اشارے کرن بیٹھے گا آیت نازل قد نرى تقلب وجهك في السماء فلنولينك قبلة ترضاها اس سے شوشان ہے تو روئے نازنین جو بتا جو رکن نماز مدے وہ چھو رکن ان قریب منو اس توئے تو کرو روئے نازنین کھانے کا قابس کو گیا میرے نبی تمنا پور تمنا ویسا لیکن روبس نے پوچھتے بے مہربانی کیا عشق کیا روبس محبت اور میری محبوبہ دل وہ دل سے مجھے خیال اور سر مبارک ہوتے ہیور کن کیا وہ تھی تمنا چی میں ون مجھ سے ان قریب سے رخ کروں کو کن بولا میری محبوبہ کیوں جو پرار رکھ زیادہ بولا پھر اد جائے قولی واجہ کا شاطر المخجی الحرام اد جائے پھر روزنا ان کو کن کات کو کھانے کابس اتی جائے تو وچھو مسئلہ یہاں حضور علیہ السلام زرکس ہوکن زرکس گئی ہوکن اتنا مسجد قبلت ہے مسجد قبلت ہے مسجد یا ایک کات زمنان آئی کات مسئلہ یہ کہ حضور اچھ تمنا میں ان قبلوں کو گئے سے کھانے کابس حضرت ابراہیم نبی نا میں یہ کات سمجھے یہ تس کال ابراہیم سمجھون تس کال یہ نا حضور علیہ السلام سمجھس مزہ بہت برو جلد جلدی کر مسئلہ ابراہیم علیہ السلام وقت پیغمبر وقت امس گو گرے گو مسئلہ خراب گر گوس یول بوڑ مسئلہ خراب باب صاحب سے ٹانڈ بہ کر اشارہ یہ یہ کرو پتہ امام صاحب کو پانے فلم دہ بلائے بہ کر اشارہ کت وات نا گر گو ٹانڈ کس گو ٹانڈ باب بناو بت کیا بنا بت نیچو بنا یہ کیا شکر یہ کیا شوگا جو آن تو بنا لکڑی ہند بت تھی تور سے دان ٹاسا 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 یہ یوت خود ٹاس پہ رنان کالس پہ پہ یہ خدا اگر کنہ ہند بنا تک ٹاس پٹاس کر
اگر شستر چھ بڑا یہ نہ ٹاس بڑا یس خدا سے بڑا اس رچا خدا سے تو دو بابا یہ کہو یہ نہ شیو نہ خدا سے کہ یہ کہو کر بابو بگڑ گیا پوز ونن وڑ کچھ پوز بڑا مول مول سے وے نہ کات کی مول ون نہ یو کن بس گبر لا ارجمنک وحجنی ملیا سنگ سار کر تراوت نہ یل سنگ سار لارج من کیا گو کہیں شوٹ کر بے تراوت بز نہ چل کر واہ یہ جیسے سبق ہر موڑس پہ کیا ابراہیم علیہ السلام چھ سخت رویہ کر اور نیچے پوز ون اور ونان ابراہیم علیہ السلام کیا تعلیم چھ سأستغفر لك ربي انه كان بي حفيا بس کر رب چانی کر تو دعا بابا سب کی بدراس لیکن ستراوت بھیا نا یہ یعنی کہ ہٹ چیر دے میں مل گیا رب اس مانگ چانی کر کیا مانگ کر آج جو زن سنس معاشرس مز نافرمانی شروع ہن گمس ٹوٹل نافرمانی بچے چھ ونا بوچس عقل مند میون مور چھ بے وقوف بہ سمجھدار میس مل عقل کی ڈولمت می ماج عقل کی اور مالن اندر کن گمت کباب کیا گمت کباب ہم ٹھاران ونس ونس کس شریک شریک ٹھیک مہ ٹھائے ون یہ بچور تنہی مز وودان لوکن رائے مجھے خوف خدا مجھے نیچو ترومت خوف بھی کورمت امس گمت شیخ سعدی مجھ بچ کس شیخ سعدی اس اک بہت دمان اتہ بر پکا ہمان مشک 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 شیخ صاحب مہنگا بری کی دلیل مے حس مشک دس کمو دس کباب کتن یہ جائے دن نیر نبر ہم مے اندر گمت کباب کباب کمن گمت مور ٹھاران ونس نبر اچھے سے مسل وات تو ونان اچھے سے مسل واتان مے نش آو دم مسل وولا ویسے لیکن مجھے ون تم عبرت یاد دپن مفت صاحب پانچ ستتھ کن ستتھ وری عمر مے حس گئی ژتجی وری خانداری وفات مندس ژتجی وری خاندر بچس اسم خان زور بچ کیا مے دوپ وہ کیا کر کوشر پٹ بچھپ بچن پٹ بچن کوش ونان بچھپ بچن پٹ اور بچن پت چھپن بڑ عبادت چاہے موج چھپ نت کچھ لیکن آز اگر مے یوان کھا ونان بچھپ بچن پہ بہت ون اگر شیت وہر تو نکاح کر نکاح کیا کر اگر نشیر مز بنے کہ بانگر بائی آن روز یہ مسل کی پتہ اندر کی اس پہ دل دپن یہ لوگ وات ستتھ پانچ ستتھ وہر نفر لوگ وات یہ کن بار ہار بہت وات مے دلیل کیا ون پہ ڈٹیل مے ژتجی وری پہ بنم خاندار بس شپین چھپیس کمن تل شرین مز پن ساری افسر پفسر بنے پراپرٹی جائیداد یہ وہ دن بہ نس مش صب ات ودان بہ نس ات ودان مے شر لایا بہس ات ودان بھم نوش لایا چپل ام کسا قربانی دس ام کسا قربانی تلس تس بچس کیا بن زن مال سی سلوک اگر ام تس گر خاندر آ کورمت ٹھیک مشکلات تر ور رخ سود آتن اور بیاکت کشیر مز زیادہ پریشانی اگر مس بچار زنان مائی تر فکر نوش خطر مسل سال امس نش آزادی حاصل کر مسل کشمیر یہ مسل یہ گھر یل امس زن ترائس ہیر بابا ہم لکھن دم محلس مز کیا پہ بچور ٹھاک بہت تہ دنس امس اکوئی پن ایمان بچان مین کت گھو تھی مشکل لیکن کت یہ سی کت یہ سی وہ کرو تھی خاندر خاندر کرو تھی چاہے زنان گھن بوٹ شریعت ونان شریعت ونان کھا پریشانی چھ کہ شریعت اجازت دت ات گھ پریشان گھنے ضرورت ات مزہ کھین برحال خبر کت پہ آئی مسل دو مسل کیا نافرمان حبر ابراہیم علیہ السلام مالس ون مول ون ابراہیم بہ کر سنسار اور نیچو کیا ون بہ کر چانے خطر ازن عقل مند لڑکہ پانس پان عقل مند ونان تہ بہ ونان نوش چون مول آزرس ہو کمین نوش چون مول آزرس ہو کمین اور نوش ابراہیمس کھت کھست کیا نا
ابراہیم اس کو کشش یل نہ امس آون اجازت دین سکارک مائلس بڑے ہٹ کا چگت کان اجازت مسلمان مائلس کان دل غلط کا تھا ہر ہمیشہ ہر ہمیشہ بوز ایک جائے اوتر تی کی جائے پوس تس مس شور چھ بنا بوز واس کر پوس نو ہس بگار اس کر پوس مس کیا دی گئے زمان ہے موج ہے ظلم کر موج ہے حق طلبی کر یہ سے یوت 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 مزو گور چگو سانا ژے کیا سا مول کے ظلم کے موج پراپرٹی مختار ژے کیا ژے اگر تمہیں پرسک چلے گی کا کر بگی دے نا ژے چھنے پتہ مول کچ پت میں چھ جائے دار گور تھانو چھ مول یل ز مول اتس مرار پاتن پراپرٹی مسئلہ کی اس وانا مول مول سے ما حصہ چھ بوئے سے بوئے سے حساب مول سے کنے حساب یتا کی تو ادم دنیا ہس کو مول بنا مول پتروش مت مول سے نہ کتے کر سر سو سوچ میں شش سو میں دے کیا چھ کو سن چھ چھ یہ مرس پہ روزن پنس زندگی مس کیا سٹین کر عش دہد کنانا کنالا کن قبرہ کرنا کر کیا اولو موج گس حج تو عمرہ پہ نالا کے شروع کیا پہ اس مول نچو قدر کر مالس اور آج بڑی مسلسل کس یہ وہم بڑی مسلسل نافرمانی کمن گا قرآن وون اس ولا تقل لهما اف مرس ماج میں کر اور بیاہ کتھ دنیا مز یم گناہ گسن دنیا مز یم گناہ گسن رب ہک معاف تک یا دنیا مز تر یل اخرت مز رٹ دنیا مز تر یل اخرت مز اٹھ گناہ تم یمن مز دنیا مز انسان رٹن اور تمو مز گو گناہ یوزن مالس ماج نافرمانی کر امس تر رب العالمین کیا دنیا اس لیے یمن وکس مول موج زند مول موج زند تہند خطر کرو دعا اللہ تعالیٰ کر تم عمر بارک اور بیٹھ دنوں تو عمل کریں کوتے آسے گو تم ونگے آمین کھور رٹیو کھور تم اگر چھو چار و اگر گزرے امس تم نے اس دعا کر تین کتر صدر کر تم نے جو قبر پر گسان اور تم نے جو رب زار با تین کتر کران ایک اس حدیث میں شام مشکات میں حدیث مش اخ کتاب میں عیسی علیہ ثواب کے آداب تک میں لکھمت ایک مسئلہ کہ اگر کس خدا نہ کھاتا مول موج ناراض گسد بوت امس رز کر صورت امس آمد ون ثر اہد ناؤ یوت عیسا علیہ ثواب یوت عیسا قرآن پار ذکر کر ان خطر صدقہ دے یہ ہکی گھت یوت کر یوت کر یل قیام کے دہ رب العالمین بروہ کن مول گزے کڑا خدا صبا یہ میون نافرمان نچو نافرمان سزا یور کر رب العالمین ہم پہاڑ کڑا کم یم یور دس ون سہ نم گس نیا نم پہاڑ کن امس دم سزا مول یل وش لال سرمین اللہ ترا رب دے گھر راج گھن طریق کیا اس کرو مرن پتہ مرس ماج سی رت سلو تہ خطر کرو یہ سارے بلا تلے تو حضرت ابراہیم علیہ السلام امس گو مل سے ٹنڈ پتہ گوس اومس سے ٹنڈ قومن تہ کر نافرمانی یل بنس آفتاب زون تارک تم کیا خدا چلو پتہ سا اشار کر تلے تلے یل تم پتہ یہ بادشاہ سے ٹنڈ اور تم پہ اخر ابراہیم تلان ٹھوکان کت مس نار اللہ تس اللہ تعالیٰ بچا کلنا یا نارو کونی بردن السلام پکتو بروہ کن تھی ابراہیم علیہ السلام دعوت دی کمچ دعوت پیغمبر پیغمبر پنس دعوتس پہ اعتماد کیا پیغمبر یہ دعوت دی تھی وچو پیغمبر یہ دعوت دی دنیا نافرمان دنیا نہ مانان کی پیغمبر چھن پنن کمن پنس ام کتھ نش دستبردار گسان مے سمجھو رات اک واقع تو تہ سمجھا تو چھو پتہ سون ایمان تہ پیغمبر سون ایمانس کیا فرق چھ ہا سون ایمان بوئے تو ساوج بول کیا چھ تو چھو ساوج سون واقع بوزمت بوزو یہ تو چھ تہ شارس مز اک بوڑ بار علم تم مز زان کا تم ونا مولانا محمد امین بدخشی صب اللہ کنس غری کران کہ مزہ آئن تس شرا تھت پائے بزرگ سمٹ کدلس بوزان دہ مزہ تھت پائے سید خاندان حضرت تھانی رحمۃ اللہ سن تربیت یافت تس اس مجھے تعلق علماء سے تعلق کن سات اس کت تیت کن سمجھان کہ اس ہوں گنٹس کھ سمجھے سہ تو ون مفتی صب تو چھو پتہ ژور ترے
أمو سورو ترے وش اخ نفر پکناوان سڑکے ساوج ساوج زنن ساوج پکناو کس أمو سورو دوب امس بزرگ سمو یہ ساوج لیکن امس ہمو نے یہ ساوج تھاپ دیت کی امس دیمون تھاپ ہے کس نوجوان کرن بڑا سی امس کس پریشنی سی بڑا دن تک تو ساوج دیئے موت بایت پڑتا ہے پریشنی کیا جی أمو دوب نا اتکنا ہے ہمو اسنا امس کرو اس چالے کی أمو دوب چالے کی کرو یہاں کی اس بے ہمو ترن میلن ترن نفر کسن میلن ترن میلن تو اس مونا امس اکی خات خواہی سبا کیوں ہو گئی یاد بجرس مشو پکنا ہوں ہوں ہی سوئی کیا پکنا ہوں سوئی چکا یہ امیسی گاری ساو چھے امیسی آت پر اہت مات رش پکنا ہوں برحال کو رکھو اصلا درائی ہم ترین کلومیٹر پکنا ہوں چھے خواہی سبا بھائی آو اسلام علیکم خواہی سبا رشو کس آنے سا خواہی سبا تو اکت درمان میں حضرت قسم پھلین جائے گام خواہی سبا بحث کرا گزاری نمان سے شکر خواہی سبا یاد سفید ریش اس من یاد بجر اس من یہ ہون چاند پکنا ہوں سوئے یہ نہ شویب نا تو اس کچھ ہون دو یہ کیا ہا پچی اچھ ز نال پیٹی تو کہا بنا چھاو جی میں کیا یہ تم نے سوئے سبا گئی کیوں سے رب بیو کو سہاں چھوڑو نادا کرنا سب وہ تو سو خواہ جن گرین گرین پیر دیکھیں کیا ہے ہمیں چھاو جی کو پانے شرہ پھر ہم پانے شرہ پھر ہم پکان چھ پکان چھ میں چھ شرح زبردست نوجوان کیا وہ نہیں کرے میں گئی تو پوش اس کا تو کچھ بھی اکھ کلو میٹر آچھ بھی آخ سلام علیکم ہوئی سے وارے چھوز تو بھی چھوز ٹھیک ہے کوتا سرامی تھے ہوئی سے بھی کینا گوبر ہو جائے گا ہوئی سے بحث کرا گزرش دمنس کیا دمنس یا ریشس مز یا تو بجرس مز یہ ہون پکنا ہون سویت یہ نہیں شویب نہیں کیا میں حض بود میں توہی نیش کہ رحمتک فرشتن آسان چھ آت سویت آسان ہوئی سے یا شو دمنس ہو یہ کہتے چھو ہون یہ کہتے چھو وہ روز نہ ہوئی سے تیو نہ زیاد مضبوطا یہ کہتے چھو ہون یا چھ ساوی ہے دمنس ناس ہوئی سے چھو وہ نہیں نس کوئی سے ہے دمنس وہ نہ ایک نالا کن ہے دمنس ناس ہوئی سے ہر نالا کن چل یا چھ ساوی میں بلا چلو ہم ترہ نہ ساوی لیکن تھوڑا کم میں ڈاوٹ یا مچھا جی میں تھائل تھائل زنگر گو اس کیا چھے مجھے سوچ آئی پاکاں ووت کو کت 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 بڑھا 30 کلومیٹر سے ووت اجھے گو بیان نہ برکھا رہا خوئی صاحب یہ ہے کات تو ایک قدس گسن یہ بڑا یو اور گاؤں اسمان خوئی صاحب بحث کرا گزرش بیاد بھی مانگش یہ اس گسن چھوٹا موں بڑی بات گسن یہ سوش مرنا سوٹ موں اخ زنگر چھے کابیت کرے موں یہ ہون قدس پرنا یہ نہ شویب نا ہے بچھے چھے دو آمین ووت خوئی صاحب پریشان گسا جس کرنے ہے تم جنا چھے کس آو یہ ہون کے نفر أزيوك نوجوان أس هوا جونت يما يبوي هوا جونت يما تا يبوي إبني جو بيجي لباتا شادا آت مقام وشتو پرونو بڑ حرام اگر سر ڈالا چ سوشن او رو ڈالا يكا ثم ہلے گا ہم نہیں ہلے گا کو سونا چ بڑ چار بڑ چون بچان تے نوجوان سون کو تا گرا ہور گرا کیا دی اشي تمو واقعات يما اللہ کی بنا من کٹن ہوئن دی مو پرشو کمر کٹن ہوئن اشي مانا بکر مطالع مشکر ریسرچ بہت کرا کیا تھی بلائے ہو سا کتھو کرا ریسرچ میں علم تھی واتان کیا تھا تحقیق کرا چھ کس کرا چھ تحقیق کرا چھ اور تحقیق کرا جو ایمان نشی کیا ڈالنا چھ ڈلان ایمان بڑا شاہ مانا ہم ہلے گا تو ہم نہیں ہلے گا کس کرا چھ اج نش واقعات ایمان پرمت لکھ میں لڑک لڑکا نے کہ کوئی تم واقعات ایمان پتمی رت آئے میں نش مول موج آو اہ کور چھ ڈاکٹری کرا کوش کران ڈاکٹری کران تمس کت کالجس من پران ات مختلف کور پران سر ہندو کرسچن یہود سکھ کیا بلا بلا یہ بچار گمت کالج پڑھنے امس مشکل میڈیکل سیٹ درامت امس کیا دینک پتہ اس ما دینک پتہ لیکن بہرحال گھر سے دین تھوڑا بہت آسان ہے نماز روزن ات گا مذہبی ڈسکس کمن ہم شرین کوٹن کورن گا ڈسکتی
یہ بچار چھ یور اخلاصان یہ لڑکہ چھ اخلاصان یہ کور اخلاصان مذہب ڈیفینس کران مذہب وکیل بنا سچ امس پتہ امس اور سوال ثور کران کم غیر مذہب یا باقی چیز امس ثنا ثنوین ٹرن پھوک یہ ہم جواب دس وہ ون سنت بلائے یہ ون چلو مے ہور یہ ون مے ہور یہ سوچان نوز بلا اسلام نے ہو کیا ہو نتیجہ یہ اوترا تم سو بالکل اسلام کے بارے میں تم اشکالات قرآن کے بارے میں تم سوال مذہب کے بارے میں تم عجیب غریب سوال تہ گرک پریشان تم سو تمو پٹائی تک لوگ تھی پہ سمجھ میں وار وار دے اہن مے تر وہ فکر ان سوالوں جواب مس گوبر ثے کہ مین زہر بادن زنگ ثے کر حالس کس کم پہ وچو کیا گھو حالت سر زہر بادن زنگ وہ اگر شوق تیل گئی ڈاکٹری سنی تر تیل گئی ڈاکٹری سنی کیا تر تیل کوکن گھس تیل کر اسلام پرمان متعلق پہ وچو پان قرآن سب ہر پریشانی گزت اور ات واقعہ آج سون لڑکہ مسلسل ذہنی طور پر مرتد گوت آج مز غیر ترم پہ پہ واٹس اپ واٹس اپ آنا یہ واٹس اپ واٹس اپ یوت عجیب غریب چیز لکن ہند اعتراض سوال ذہن میں جواب یور سمجھ خطر تیار جواب سمجھ پہ کرو زہر باد سنگو تھی زنگ پنگہ تھی واپس کتھ یو تھی تھی روچو پن عدم پہ کرو اعتماد پن بزرگ پہ کرو تھی اعتماد پن دینس پہ تر اعتماد سان دین کھن کھا مضبوط دین اکو دین ان دین ان اللہ باقی سوری ڈکوس تک کام کازم دلیل سمجھ مولویس مولوی امی خطر ٹھیک یہ کار ڈاکٹر علاج کر مولوی ون سا اس کرو علاج اب بہت ڈاکٹر ون بہ مولوی ڈاکٹر صاحب سن تر ڈاکٹر کت اچھا آج بنے سی مولوی اس نش یت پہ تھی کیا سی کھانا ونان تھی تگو نا سی کرنا مس باقی چیز اہم تم ون ڈاکٹر بن بہت بن مولوی اس ون اس بنو ڈاکٹر سان سیت گھس نا پہ سان سی کیا ڈاکٹر بہ بن سان سی کیا گھن آب قبرستان گھن گھن چلو سہل لکن گو زو ختم لیکن اگر ڈاکٹر مفتی بنو ڈاکٹر مفتی بننے سے گھر لکن ایمان کھانا کیا گھس خراب وہ ایمان زیادہ ہو چیز کے زوچ ایمان سے بہرحال مسلط یہ تر بس سیدنا ابراہیم نبینا علیہ السلام درو دعوتس اور دائس مو دائس پنہ کت پہ اعتماد چون تو مون کوتا ایمان مضبوط امس ساوجی ور سر تریو نفر ڈاؤٹ کیا گو ساوج نا اخ مقام اس سیدنا نوح نبینا علیہ السلام صحیح نا تھی سمجھ نو نو نوح نبینا علیہ السلام اکی کت لا الہ الا اللہ خدا اخ اور ساڑن نون شتن ورین امس بہت ہر امس اکس اکس کلو میٹرس تری نفر بہت چت مے امس ہر قدمس پہ بہت نفر ہو کت لا الہ الا اللہ یہ نشن کی تراوان شک ساڑن نون شتن ورین گئی امس گرین یہ پیغمبر دنیا اکہ طرف گستان پیغمبر پن چیزن پہ تیوت اعتماد کہ دنیا اکہ طرف یہ ہیک ٹلت وجہ یہ سمجھے کت اس چیز سدب وچن بغیر مانان پیغمبر تم تمام چیز وچت مانا کیا مانا یہ وچت مون سہ کیا مانی ثیم وچت کھا چیز سہ مانی ثے دنیا کھا چیز بہرحال حضرت ابراہیم علیہ السلام دعوتس اور سہ کن بیس خاندارن اور خاندار امس تمس نا حضرت سارا حضرت سارا دعوت ہے پکان تمہ پکن دعوت ولس سوکھ تو اطمینان انی دعوت قومی لہارا فلم یزید دعائی الا فرار پکن سیدنا ابراہیم علیہ السلام اچھا بیاہ کر زن دعوت دین دینس سے لوگ تک گھن آزمائش زیادہ مختلف رنگ آزمائش یہ اکی رنگ کیا گھن ابراہیم علیہ السلام عمر شریف شیت بری اور پور دنیا دشمن گھر تہ دشمن خاندان تہ دشمن محل تہ دشمن ملک تہ دشمن بادشاہ دشمن خبر سے دعوت کم کریں کون نفر یپر بیاہ آزمائش خاندر گوس لیکن شیت وری عمر بچن کیا بچن اور یہ معمولی نفر امس ونان رب خلیل اللہ یہ کس دوس امس تل حض وچھتو سانہ مز وہ آسان زوی وری خاندرس گمت یہ ڈاکٹر ون کشیر نا یہ نا کی تعویز تو پھوک تو چول نا کہین
bu çok poğra kadar dili, duvara yanağını bacı. Bu yüküldü ondan ise, yüküldü hoca, ondan. Onu ise ders diyor, bebi diyor, kadın bana. Onu kaz, dalaz pristo, pırsama çakmış. Pırsama çakmış. Nagı var mı kaç meyka? Kaç ilma çana pırsum. Kan surta ça, cevaz iç. Kan surta ça, naceyiz. İça ٹھیک, İça nasıl bu pakın vaci ٹھیک. At kya, cahiyiz surat çı, at kya? Pakan pırsama çakka. Turut bir de, pakan yete kan. Gora vandı mı, na umid kya, gosu donu varir mas. Ye doktor kuş. Doktor vunne çı, bacı zeyni ki, doktor kuş. Doctor is ilm, at inkar karo ise, lekin dosto doctor sun ilm chu. Is at is vuno ilm, ilm is karo inkar ki, lekin yakin ilm chu apu ilm sugo ilm wahi. Ilm e? Ambiya hun ilm chu hatmi, yishin hatmi, kusu. Hek to pos kese, hek to sahi kese, at karo inkar ilm chu, lekin yakin ilm chu na, ya cha asan do hayat uchan as, tala uchu, ya os karo makan maz os asu, wo khandra os karo, ya os karo. Tala kuşu kuru lotsun kya bu? Kya bunu? Ruhut peya imdok ki ne? O lotsun peya kaan kar. Lotsun roda ağab sefansı. Sikya ben dua kya. Lotsun roda koş kıymaz. Agar su kun vurri maz aşe lotsun kasan kun jay. Sıvar et ağab et ağab. Sikya maz asa. Ağab asa maz asa. Eş bana nasıl az gesi bir çiz ha? Ağab maçı zı karabi gümüz. Nambar ağ karabi gı yan. Örç bana ha lotsun pakal. Yike bana aç. Lord sir, na Lord sir, you want tea? Who do not Lord sir, ilm, ilm is agnus inkar kare. Dekho, ilm is chen chala yor wala the nadi chen ki. Aaj yu to yod karon. Lord sir, wo ni sir, ilm is kath kara. Lekin ye ilm is chen hat miite? Ek te kese. Lekin kul saath? Ek te kese. Sinche paane wana kul bhai imkaan hai. Se kya wana chen? Imkaan. Kus wana chen? Lord sir wana kya? Imkaan. Isliye agar chen wo nai doctor sir wana bache zay ne ki? Isak ilm aak. Lekin yel rob dena spet yi tilchen tilchen to laga na umid ma gashu na umid ish kuf la taqnutu min rahmatillah la tayasu min rawhillah robson na rahmat me gashu na umida keter katan ki wiso robson zachish akhsho rob pani qudrat kun sath hawa kun sath qudrat itka hawa kun sath qudrat itka robson qudrat chin challenge ki rob che full power taqat تم چھ پن طاقت چت میں دیتمت تم کس تھو طاقت تم دیت نہ کہ ڈاکٹرس کس انجینئرس کس بولویس کس پھیلن تم کس تم سور طاقت کس نہیں وچو میں ون تو ہے خدا اس چھ سر خود زیادہ ٹوٹ حضرت نبی پاک صلی اللہ علیہ وسلم چاس ایو کو ٹوٹ سن کم اور خدا سب میں اور اخ واقع نصیب تم خود یو ٹوٹ چھ ایکشن کر خدا سب نقل کس مس قران اس مس حضورن سر سر مار کو کو تو آسمان یہ کیا چیز محبت ہے یہ سٹھا محبت ہے آگے تو ایک میں سمجھو مزا ایسے کے ساتھ آئیت کے ساتھ پتہ عربی عربی سے یہ پتہ یہ ایکشن کیا دلا ایک طرف جو یوت اللہ تعالی سے محبت کا سے حضرت نبی پاک صلی اللہ علیہ وسلم لے کے اور ایک طرف پانی قدرت ہاوان پانی قدرت چ ایس ہاوان حضور علیہ السلام چ کہ خانداری اور کہو خاندان میں چ سر خود ٹوڑ کھاند حضرت عائشہ صدیقہ چس عائشہ صدیقہ رضی اللہ تعالی عنہ لیکن رب اجے پنی قدرت ہاوان حضرت عائشہ بچ مانگان اور تمس خاندار سر کو عظیم تمسن مور سر کو عظیم اور پان زبردست پان عظیم لیکن رب ہاوان قدرت سن حضرت عائشہ ز بچے دیو یو گسا پنی قدرت اللہ تعالی لیکن بہتر پر رب العالمین قدرت ہاوان اک بیا خاتون آسان نو سا دست مول تم پایو ناسا تس تم پائچ موج یل تس دنس یمان چھ قدرت ہاوان چھ رب العالمین تس دیوان چھ کھاند سن بغیر بچ اور تس بچ چھ بناوا وقت تک عظیم پیغمبر سبوت گو مریم چھ نس مریم اس چھن کھاندار کہیں تن ولی خدا چھ ربن ہو آجے قدرت کھاند بغیر کیا دیتنس بچ دیتنس اور بچ دیتنس سن کیا بناون اور یتو یوت نہ پیغمبر کہیں تن قرآن چھ ونان تھی یل حضرت مریم آئے بچ ہت کھن مان چھ بچ قوم اس گئی کریک یو انہرش کو ہا بچ انہرش کو ہا بچ ہو پیر کو ہا بچ پیر گھر نہ نہ زاو کوس او مطلب پیر گھر مطلب ہو نا پیر ہو کوجر پیر کو پٹ بول کھاندا پیر ہو نا بڑس کھاندا کیا ہو نا یو پیر کھارا وا گیا ہمس دنیا گو جما یہ کھن مس یا مریم انا لگی ہادا مریم یہ کہ جونت
چرچسی قدر اس کنا پیر سن قدر کیا دلچ و کیا ون ہن رش کور ون کیا اس امس نے گو تس کنا قران چ ورائی تھی مس بچ اس او اس ون ہائے با سا گج مس ایم گرو تھا با سا بس ارس کیا دی لوکن جواب لوکن کیا دی اور بے بڑے خاندان کور اس دیگه پریشان یہ لوکن جمع گسا چ جمع گسا چ جمع امس بیچارے خون پوائنٹ کم گم گسنا کم کم یہ سارے لوگ مریم یہ کہ وہ کیا ہے ییلے مس کی چول مس تو رب دل اس میں تھا الہام کیا تو نس الہام اولیاں چ کیا گسان الہام ولی خدا ن گسان الہام پیغمبرن چ گسان وحی من کیا گسان چ وحی پیغمبر چ ہوان موئز ولی چ ہوان کرامت کرامت ایملی تان کر کی موج فاشارت الی تلا مس پر چھ میں کا مس پر چھ بچس انا امشنا پانی انداز کرو یہ بچار کت حالت مس گران تصور ہکو نت کہ کن سات خدا نا خاصا کس کور غلطی گا خاندان سے ٹھہران نبر نیرنس ویل ات یہ خاندان امس کتہ مسلہ آس افا اشارت پہ کیا پرسا ہمو کور سوال ٹھیک کیا ونان مے پرسا اخ چیز غلطی کرمس بے مزاق کرنا قالوا كيف نكلم من كان في المهد الصبيا اس کتنا حق مس کا یہ شر معصوم بچ یہ یہ وہ یہ سارا چوب جو کر میں ہی ماج تا یہ وہ کھنے مز لوگ نے جمع او بیٹھو پتہ بیٹھو یہ مز کرو تو تقریر اللہ کی پر سورہ مریم اس کی شاندار تقریر عمر دنیا کو لما ہے کہ تقریر ہے تقریر اس کو قال انی عبد اللہ اتانی الكتاب وجعلنی نبیا ہے تقریر کو تو کیوں میں ماج تو ہم اللہ کا وہاں وہ باش رب سن قدرت تم ہبرون بو کیا باش رب تم ہبرون بو پیغمبر میشن عیسی مسیح سارے لوکن گو دم ملو کیا ارے ام بوڑ جواب سارے مجھے ون رب سن قدرت تیل کیا تیل ہکان کس دس تیل ہکان سہ خاند بغیر تنس بچ دیت اور لیکن رب الٹ قدرت ہائے تس گرن ہی کیا گھت تس گرن ہیک پہ دنیا کھانا طاقت بنائت وہاں دنیا طاقت گندن رب پانس پانس یہ طاقت موجود تو ابراہیم کس وری شیت وری عمر شیت وری عمر گئی ابراہیم نبی اسلام برحال دعوت مز درو پکان پکان ہمن دعوت پکان پکان اک ملک مز اچھو اک علاق مز اچھو اور ات بخاری روایت یہ علاق ظلم علاق کیا ظلم ات بادشاہ بڑ بدبخت بادشاہ یہ مجھ پولیس ول تم نوکن پہ چوکن پہ ربتن پہ قتل پہ اس اپ خوبصورت لڑکی اس سن گرفتار کر اس خوبصورت لڑکی اس کر کیا ہمن پکن کب زن خدا سن پیغمبر امس مجھے گرین دنیا کر یپ ون خدا چلنا ہے چلنا ہے ہمن پریشانی آد دنیا اد پیغمبر گئی نی پریشانی کی پیغمبر یہ عام ازک بادشاہ گوڑ پورت پولیس وال پکا اپ پولیس ول کیا کر یہ پولیس ول ہتھا نی پہ تراسا یل یہ پیغمبر پیغمبر آو آڈر درو موسا علیہ السلام وچو نبی علیہ السلام موسا نبی علیہ السلام یل فرعون نش درو پن لچ پن بنو اسرائیل ہے رات سن کسل موسا کل رات پن قوم ہے یت رات سلان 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 ہے بت آو سمندر بت آو ہور لوگ فرعونس پتہ موسا سول قوم ہے تم کو تمام فوج تم سو پان درو کمانڈ کر اس انو رٹ اس انو کو تگا تم بغیر لگا مگر کام اس اومے لگا من بیچارہ بولار ولا دو ہتا یتھے اومن لوگ موسا سن قوم اس لوگ پتہ فرعون جو ہور پکان بوچ دریا موسا موسا کوتس کو تم یا موسا انا لمدرکو موسا اس پچھائے پتہ لار بوچ شام اومن جو پتہ لار بوچ سمندر شام کر گیا بول اچھا شام اج کیا بوچ سمندر اور حقیقت تو وچو پت کن چھ بوچ کیا چھ سمندر پت کن کیا چھ فوج فوج اور فرعون اس ظلم ترین فوج اس خطرناک فوج اس یہ موسی اس کرو درخ اد پیغمبر شکا نہیں گرے اد چھ سمندر چھ پت کن یلم لا پہ پہ لے کرنے جاتے کم بنو اس پہ موسی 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 کیا ہو وچھا چھ نہ بوتھ دریا پت کن زا اچھا اچھا میں تو بے ماچھ کی موسم خدا صبح نماز بنا کیا دین پت کن چھ پنا کوس گراوند بچ کیا سمندر کیا کر وش رب سن قدرت آ بین رب سن قدرت تم موسا اتس مس کیا چھ تم لو تم دیوٹا اس کا دیوٹا سمندر
وشوي اگر فاتل قوت گئے دوٹا فقل نظر بیاسا کل بحر قرآن چھے دوٹا دیا اور تاس دوٹ موسان فن فلق فکان کل فرق قطعو دل عظیم اور میں سے باہ خاندان باہ ہائیوے بنے کس بنے باہ ہائیوے اور ہم درائے گرد تلان تلان کھڑا گو آپ کھڑا گو آپ کھڑا گو آپ تو رہا پیریس کس سیکنڈ لگ باہ ہوئے کس لگ صاحب You have to do it. فغشيهم من اليم ما غشيهم ابر الى فرعون سوري غرق يجي بين سروبسن سكول يجي بين سروبسن سا پیغمبر شن خوس اس پیغمبر شن کا وسیلہ ضرورت اسا کون چیز محتاج مش تعلق حضرت اللہ جل شان سوچ عقل پانی کر استعمال کیا لوڑ دور کیا کوس سمندر کیا ہے کس گد اج یہ چ سون ایمان یہ چ سون کیا ایمان یہ ایمان جن اسم ایمان ابراہیم علیہ السلام کیم اس پاپ I'm sorry. میں شکل کس رانا چاہے ابراہیم نبی علیہ السلام سے رانا میں شکل سے رانا ابراہیم سے تو ابراہیمی حضور علیہ خوبصورت حضرت ابراہیم تیاج خوبصورت تب اس خانداری دیس کیا وچھ ایم ملک میں اس پاکن اپر چھنا وچھ ماہتا ہے زو عزت مال زو عزت ایمان چور چیز مال زو اگر مال است زو اس پہ کنسا تھا تقابل کر کیا دمو کن زو دمو تو رب دی بروشن گیز دمو زو ایک دوس گئے کم مچ از زور وری برو پروگرام سن نگس مس شی روز کر زبردست پیوان بریس وار چھ جمعہ دو چھ 10 محرم 10 محرم میزن ڈرائیور آن ڈرائیور آو نن کھت اس بنا میں مس بس کر کا اس کیا گورمن ہتمن ہے اس سے ملزم فیکٹری مز واری سارے مس کڑ بینک مس پونس مس کیا ہے دوں دمام صبح چھ 10 محرم جمعہ اور صبح سے کیا میں اس پہ تو پونس مس ان تو مو اگر کڑ ہوں پونس سما دے تم کا لگا صبح سے کیا مر کیوں کہتا لگا صحیح قطر میں بھی یہ چیز اگر یہ زوت مالس تکال کاتے مو مال دمو زو بچاؤ اور اگر زو اس عزت اس لوگ مقصد کیا بچاؤ عزت اور عزت ایمان ٹکات کیسے کسا یہ چھو ابراہیم علیہ السلام زو خطر اس میں چوس نہیں بل کیا چوس عزت کیا چھو کہتا مزا عزت اپو چھو پاکن ضروری مرحال ایمت تدبیر چھ کاری تدبیر چھ تدبیر بغیر کیسے موسان دے کر تدبیر تاس دوتو تاس دیتو تمیس پیونا ٹانر کارے کین تلی جیسا اچھ ٹانر کارے تمیس کیا پیو کارن تمس اسباب گئی تھی سن اسباب گئی تھی بارہ یہ شکر حضرت موسیٰ مس حضرت ابراہیم ہنے سارا کیا بنا چھو یہ مطلب کہ زنان ہے خاندس یہ خاندار ہے زنان ناو ہے کیا ہے خاندار ہے کہ زنان ناو پریشن چن کی حضور اسلام اس عائشہ کرا عائشہ آلو کیسے کرا عائشہ حفصہ آلو اس لیے کہ ہم اس پن خانداری یہ بنا دے فلاں سے موج یور والے یہ اور پران ہوتے دی آج کو ڈائریکٹ ناو البتہ زنان پیز نہ خان اس نا کن ازواج مطہرات اس نا یا رسول اللہ اس نے پیز بنن منصب رسول اللہ منصب اس کا بنن مولوی سر ڈاکٹر سر انجینئر سر ماسٹر سر یہ بے کیا سر باس یا نہ سر باس من مولوی میگا سر وینس میگا سر وہ ون مسری صاحب کیا وینس سکت احترام نہ ہوئے یعنی کہ اللہ شاہدہ پھشاہدہ یہ کیسے مانو نا بہت سارا یہ پہنچے اس پاکون اور جو پتہ نہیں سن قانون کو تا سخت بدبخت سن
یہ ات کن نوا کور تل تل لیکن یت ملکس مجھ قانون اگر بے بار زن پکن کم تیل ہسا زیر کران یہ بز اتھ جا قانون مز یہ کر زیادتی کر سارا ث کر یتھ اس پولیس ول نا ثر نین ہوکن مے نین ہوکن کر الگ الگ بیان ثے ون یہ کہ واتی ثا ون سو یہ مے بو اور مے ون بو نش مے بین سن گر تراٹ اس کیا ون چھ پان ون ون کیا یہ بخاری مند کت مجھ بین تہ پوز ون کن اپوز ون پیغمبر پیغمبر چوپ پیغمبر پیغمبر کیا تین لوکان سدی بند ام مطلب گو اپز ون شرن گنجائش اتھ ون عربی پہ توریا کیا ون توریا مطلب گو تیت لفظ کر استعمال بوزن وول کر تک الگ مطلب بولن وول کر الگ یہ جائز لیکن سری اپز ون جائز چاہے سے زو تھی گی صاف اپز ون اجازت اپوز یوت گنا حدیث من اپوز ونان اس من دینا بدبو اس من دینا کیا حضرت نبی پاک صلی اللہ علیہ وسلم حضور اسلام سے تشریف فرما حضور سے ڈاک دت بہت ات حضور ونان او بہ ون تہ بڑ بڑ گنا کیا فرمو الاشراک باللہ خدا سے شرک کر یہ بڑ گنا پہ حضور نے بیاکھ حقوق الوالدین مالس ماج نافرمانی کر لیکن ڈاک اتھے کن پہ ون حضور تریم کت ڈاک تروک یل امی مطلب کیا گوٹنٹ امپارٹنٹ تروک فون القول زور القول زور القول زور اپوز اپوز یہ گناہ کبیر اور تری پھر بار بار ون آج سرس ون کت غلط یہ غلط یہ اپوز ونان کیا ونان شر تند ہچن اپوز کم ہچن شر کیا شر برو کچھ ون اپوز تم ون پہ پوز تھی نبر کن پوس پہ دن پوس آو تھی نمس سمکھو نا ٹھیک پاپچین اتھ پاپچین اتھ یہ ون پاپچین اتھ یہ کیا ون اپز ون پہ کن سات نچو عقل مندے نا سہ کیا ون پاپن وچھ پاپن وچھ بھائی سر علما ون اگر ٹھے مسافر مسافرس کر بچس ام روپیے پنژہ بچپن نمس چاہے مسجد ول چند کھانے خاطر ٹھیک بچس مسجد چند چاہے کھانا درسگاہ وول چند ٹھیک بچس ات تک دتمت پنہ زندگی مجھے ون پس بچس مزاج یہ دن وول ٹھیک بنا امس تربیت کت یہ تربیت کر تربیت کریں برحض ابراہیم علیہ السلام ون امس ثہ ون بوئے بہت بین اچھا ون کیا توریا توریا سے جائز اپز ون جائز کہین اس نیولی اپز ون اور بیچنا گرین تھی گسان کہین یہ گناہ کبیرہ توریا سمجھا بہت کا مطلب حضور اسلام یل مکہ لوکو کڑ سر حضور کر ہجرت اور ہجرت حضور کر مکہ لوکو کر اعلان اعلان کر مکہ لوکو ونک اس امس رٹت آن اس امس رٹت آن تس دس اخ ہت اونٹ انعام اخ ہت اونٹ اخ ہت کوتا گو اخ ہت گو ہت اگر اس اخ اونٹ روپیے لچھ لگ کیا لگ لچھ یہ کوتا گو کرو یہ نفر ما رٹن اکس کروڑس پہ اکس کروڑ پہ اس کتس کن یہ تر میں کتھ اچھا چلو تر بتر یہ کوتا دن اس اخ کروڑ ترن وول درائس لک ٹھانڈنے خطر سوراخا درائے طرف بک طرف بیک طرف برہ درائے یس ذاتس پت کن پور خدائی ڈکھس بہت تس کیا کر تس مہ کر ارے غار ثورس من وتم کم غار ثورس من پیغمبرس کیا اعتماد پنس خدائے سن ذات پہ تجنا سو اگر ہو تو چون تو میون ترو نفر مجھے ہون اس کیا سن ترت پیغمبرس کیا اعتماد پیغمبرس کت من غار ثورس من ام وت اور ابا بکر صدیقس پہ نظر تھی چونکہ ابا بکر پیغمبر سند مقام پہ کھین تھوڑا گئی تمس گھبراہٹ یا رسول اللہ بن کیا نمز آئے اگر ہم بون کن وچ یا رسول اللہ رٹن لا تحزن ان اللہ تو پتہ یہ اعتماد کچھ یہ اعتماد یہ ہے پیغمبر سے اعتماد اس یہ ہے عام انسانس اعتماد اس نہ کہ بہرحال حضور اسلامس خلاف درائے ژھانڈنے خطر چوتر پہ درائے چوتر پہ درائے چوتر پہ درائے ژھانڈنے خطر اتہ سمکھو اخ نفر اخ ابو بکر صدیقس حضور پکان یتھ پکان امس گو شک ابو بکر گو شک یہ اہس ثانہ شاید اور یہ ابو بکر زانا
حضور چھ زانان یہ کہ تے ابو بکر سفر کر حضور اور سفر کر یہ اس کو کھڑا ہو ابو بکر ابو بکر من ھذا الرجل ما یہ نفر کچھ سے وہ کیا ہے ابو بکر اگر وہ نے بزان نہیں کی دن تو صدیق رو دین صدیق صدیق رو نا اگر وہ یہ ہا سوئی امزا محمد نا گئی مخبری اور اونٹ بغیر گئی مخبری کیا ہے مس ماتارن اونٹ دی بہرا وہ کیا بنو ابو بکر تھوڑا پریشان ہو کیا گئے پریشان گیسی اس کال امش پنے زو کھ ٹوٹ حضرت نبی پاک صلی اللہ علیہ وسلم ابو بکر پگاں بروکن پریشانی ہلی گئی تو پگاں پر امش توجہ کران کہ بے دسم کہ ابو بکر من ھذا رجل یگوشی ابو بکر کرو رب دل الہام ما اچھا اج کوئی پرسان ہے او ھذا رجل یہدین السبیل ای اس میں وات ہاوا وات ہاوا وات ہاوا کیا چا بھائی سبحان اللہ واہ سبحان اللہ ام دو یہ ماچ گائیڈ تمس کیا طور پیری لوجیشن نہ گائیڈ پتا وہ گائیڈ ہو سکتا ویرا بورڈ نا کشمیر مس یہ کیا چے گائیڈ میں بات تھا مان اچھا اچھا تو بچی میں تو بے ماشی کا تم سو میں مشن بات یہ جاوا مس کیا ہم موڈ سٹور یہ کاس پیر ابو بکر کیا نہیں ہو یار میں بات تھا ہاں یار جانا کا ہاں ماں یہ تو ہو گن مت یہ زول یہ لے انگریز صاحب ہندوستان انگریز صاحب یہ تو مسلمان حکومت اس ونا دنیا تہند کیا سوری یار سونی تہن کی یہ سوری کائنات سنی کیا آدم یل جان تم سنو کڑت تاریخ از مل سیدھا ہندوستان اس مس سون بابا او کت مس ہندوستان اس کیا اوس مسلمان ہاں وہ کون چھ پاگل گم تم تو سوری اس کو تو چلو یار اس کو تو چلو چلو ہندوستان مس مسلمان حکومت انگریز صاحب مسلمان ون اس مولوی دو ماتی من انگریزن یور اسن مولے ون ہا تو چھ بیک ورڈ وے وے چھ تو یہ سارے دو لوک و زونی پیٹ تو چھ وے کدی تو چھ وے اتھ سدی بات کھما کیا کیا وان اتھ سدی او یزو کیو پیو پار اگر اے زون پر تو دا کھما اتھ سدی پات کیو سو کھما بہرحال مولے ما یگ نہ تو بھائی شو کرسچن شو عیسی یم اسلو ماتو بدماش ہم تو نا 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 ہم چھ کمپنی کھولے یت اس ایسٹ انڈیا کمپنی یت گس تجارت یت گس اقتصادیات بولن یت بن ہو یت بن بول مولے تو ٹھیک مونو بہ سون سانے مار بہ چائے چائے یتھے مو پن پنچ جمعی کیا پنج جمعی لگم پن خصلت ہاون اکی جائے کر کھیک حکومت بیکی جائے کھیر حکومت کھوا کھوا سر سے کور قبضہ ورود لاسٹ اک میسورس میں ٹیپو سلطان خبر تاریخ ماشا تے پور ٹیپو سلطان میسور اگر گس گمت اچھو تھی تہ فوٹو تمو بدماشو بنائے مت اور بنم بنمو جن چھ لوکٹ کوٹ لوکوٹ ٹیپو سلطان اس وقت کو ولی تمس اس تہجد تراوان باشرہ نفر اس کچھ ٹیپو سلطان بہرحال کور ٹیپو سلطان شہید پن غدار درائے کور ٹیپو سلطان شہید تس گن کور ہند انگریزن اعلان ہندوستان ہمارا اس کا ٹھہرا نہیں کرنا سا کہ ہندوستان سنیو بلائے کہ حکومت آئے گئے کرسی پورسی گن واجی کر ایک اس وہ تو عز منتشا عز منتشا بیدک الخیر انک علی کل شیء قدیر عمر کر بیاق بدمشی دوپ یت یس روزن چھ یت یت یس روزن سروس کرسچن اس ہم ایک ایسی قوم بنانا چاہتے ہیں جو رنگ و نسل کے اعتبار سے کچھ بھی ہو لیکن ذہن کے اعتبار سے وہ عیسائی ہو امو کر یوں سخت اعلان کرو اس گرد حکنو من کہاں جواب دیتا تس گرد راوک مولوی صبح من جواب دن خطر امو نک تم نک ہم ایسا ہندوستان بنانا چاہیں یہ جس کے آج جو کسی نسل کا قوم کا ہو لیکن ذہن اور دل و دماغ کے اعتبار سے وہ مسلمان یوزر امیسی جواب دوت امیسی نام مولانا محمد قاسم نانوتوی رحمہ امیسی کیا نام یمزنی دیوبند بنو یمزنی دیوبند بہرحال امیس کرمن خلاف زبردست ادار تی کورن رکو تی کورن جیت کورن امن تو بھیر رٹیو نی مول گی یم ترین یالا امیس سد گیا وارنٹی گرفتاری اور بلا زمانت وارنٹ رٹان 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 کتو کتو کی مخبری زبردست دوبہ یہ دیوبند دیوبندس مس یہ ہے کس مسجد مس آمد کس یس انسانس علم کمائی آس تس پی پلو تھدی پانس تھو تاز بہ کت یہ پر بردان کوشش مولوی اور یس بچرس علم زیادہ سلک تن ثنمت سہ کیا امن چہ رائے یوت بوڑ مول ہندوستان لڑکار للکارا برطانیہ للکارا یا ڈائن کلو میٹر آس کیا یور تب امس آلہ تلا مسجد مجھے
ماجمجی کنوی زنی کس نولا زیر مولان امیس آخ پیٹکن زادر بن کرن سو لنگی لگت امون امیس سیر محمد قاسم آخ وشتن محمد قاسم آخ امسی یہ کیا بنک اگر ونک بوئی ترونا پرون پان تبا اگر ونک بچن کی سن نفر اپوز ون خدای سن کرن سکی قیادت کرن اپوز ہیکن قید ایسا دا محمد قاسم آخ وشتن ام کرن توجی شی یاد کونس بیر واتا واتا ون یور پکان پکان امیس بے کراک پرس یہ ماں وشتن محمد قاسم اچھا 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 خدا گاؤ سو وہ یہ سدن بھی قسم کو خدا وشتن پرس وہ علمہ چھے زیادہ سو اچھا اے والا یہ پر حکم آچھا بنا تاوری ہے کیا چھے بنا تاوری ہے حضرت ابراہیم وہ نیمس کیا ہونا بوش منا مصر میں وہ نیموز چھیڑا یہ سر آج گمت چھے اپوز آن کیا گمت چھے یہ سو بلکل گناہی کبیرہ امنش کرو اس کیا بجنے چھے کوشش خدا کرو بجنے کوشش بہن تبی آت کرنا حضرت نبی پاک صلی اللہ علیہ وسلم جی اخ خاتون آمس ابو داؤد میں چلی بات خاتون اکا ہے امس خاتون چھے بچ یہ بچ امس سلا یہ پر اس کر آرہو والا گبر بلا گبر اس نے مانا کیا ہو والا بعد میں خزر بعد میں یہ کیس میں والا اس میں ٹاپی پھلائیں دیمو کیا تھی دیمو پھلائیں شروع کیا دیمو برحال والا بعد میں ٹاپی ہم کو اس کرنا برحال یہ بچ آو کہا ٹاپی خزر لال چھے نبی پاس یو کن بوس کوئی دی سے اوسیا امس دنس کی اراد کن اتھے کنا مونتا نمون نیاب سو نا میں چندس مز خزر بدی مز امس کورت دیوتنس خزر دوپن مے ون مے ایم موجوب اگر ژے أمس بل کورت یہ چیز تیلہ یہ چینس نامہ آم اب سو گناہ کسر پنس سیدہ حضرت امام بخاری یس روبن یوت بوڑ مقام ہس دوت یوت بوڑ محدث دنیا بنن چھ سٹھا امام بخاری رحمۃ اللہ علیہ شرحن ولن بخاری چھ کزن شرحن ول اور چھل ات کنا لچھن نہ کی تن چین مین بڑ آج سو نفر ونان مے ٹی وی وول واٹس اپ وچن وول مصعب قرآن کر بہ تھا بہ پڑھا قرآن مجھ وضو ضروری کی نا کم خطر مجھے کھسان امس زبردست تیش کر بہت دا وضو یوت نا چھ مے باسان ژٕ تراو پرن پران گوڈ ڈرائی کلینس سہ چلی تو ادے یہ کت ارے قرآن چھ نور یہ کر سہ یور بار نور بنک ژے ہیک نہ قرآن سہ ہیک نہ نور حاصل کرتھ سیدنا امام بخاری چھ قرآن لیکھن تمس لیکھن حدیث تمس کیا لکھن حدیث نبی پاس سو ہر حدیث لکھن برہ گوڈ غسل کران کیا کر سکا آج پرسان کیا بہ کر قرآن خطر وضو امام بخاری کیا کر غسل کران زرا کس نماز پران دعا کران اگر تمس ست ساس حدیث تم ست ساس سران کرم تم ژہ ساس رقز نماز پڑھ ست ساس دعا ات گئی یہ حدیث کتاب قبول ات کن دعا حدیث کتاب قبول گسان کہین دپان یہ امام بخاری رحمۃ اللہ علیہ امس لوگ پتہ فلین جائے کس نی محدث کس نی عالم تس نش حدیث موجود امام بخاری گو سفر کرت ووت تس نی اور تم دوک سفر اس نی کہین آج کو سری نگر پیوان بیک دہ کالے ووت جدہ اور آسان شام طواف سے کران تم دوک سفر اس گرمی ہند سفر تم دوک سفر اس شدت سفر تم دو سفر غربت سفر پیدل اس پکان امام بخاری کور سفر خبر قسم دہن ووت امس محدث نش امس نش کیا رٹن بڑ خدمت لوکڑ محدث ہو نہیں کہ یہ ووت امس نش تم دہ کتہ درس کا تم دہ وتہ پیٹ پکنا کلن تل پرنا امس محدث یزن یہ حدیث امس رٹن امس گور ژلان امس گور ژلان یہ امس گورس آلو کر گول چھان یل امس گور ژول آو نمس روٹ پن حلف ات کر دامن کیا ہونس زن سے امس دامنس من یہ امس ہاں گریا یو گور وچان امس کن پھل چہ لال یہ پکان برکن یہ پکان برکن گور لال اتنے بیر ام تر دامن یل تو کورن گورس کرن تف سیدنا امام بخاری سفر کرت آم وچان اتی پھر امام بخاری واپس حدیث روٹنس نا دس ہے حدیث یوت تقریب کرو چھ حدیث روٹن کی دس کیوں رٹ بہ امس نش حدیث اس نکس جانور ست پوز کر سہ کر وج آج اپوز کت روت کوتا اپوز گوت اپوز گناہ کبیرا بی کیا ون کوشر مے کیا سا ون مے تل تن ژولنی مجبوری اسم ژولنی پتہ کیا چاہتا حدیث مجھ آمت منافق سن تہ تر لامت ہم مجھ ادا حدث کتھ یل کت کر سہ ون اپوز بل بہ تر ابراہیم علیہ السلام ون نا اپوز کی یہ توریہ دپن یہ اس مسلمان اس پانو کیا اور انما المؤمنون مسلمان کیا پانو خود کہنا چھ خاندار ارے چشی پتر بھی نکاح مز
تشي ماسر بين نكال مت تشي پوتر بين نكال مت تشي مامدر بين چھا بين سكين بين كيش لیکن خور کیا چھس بہرحال گئے مسئلہ موضوع نہیں طے کرت یہاں کہ مسئلہ پکان چھ برو پرسو وجہ نیو کو ہو کو نیو کو یو کو ہم اون اس بین تے بھائی لیکن ہم ظالمن پے مس پر نظر مت نا یہ نہیں یہ چھ نیہ کھزتے سارا پرسو والے کو ہے مس تھا ابراہیم گرو یا جاب ہونی ہے کیا کرا کر پوشن زو دے ہگنے دیت کیا کر یل مسلمان ہر جائے نا امید گئے تدبیر گسن ناکام گس تش رب العالمین مسلمان بار بار احتیاط مس گو دعا ادعا سلاح المؤمن دعا مومن کیا ہتھیار ابراہیم ال بے بس گو ابراہیم تر اتی جائے نا رب ربا یہ کیوں دری بس چاہیں کام دراس یہ عزت مین مسل یہ عفت مین یہ مسل گسا یہ سلوک ودان سیدنا وہ پیغمبر کرتا پریشانی پیغمبر کرتا پری لیکن سبق اس خطر سبق اس کی شن گن واز یوز بوزن کس بوزن اخ چ پت مطلب کڑو پشت اخ پر پگا گن نیک سارا بخاری میں روایت موجود کر جلدی جلدی خدے سارا نیک بہت نو ایمس نش بادشاہ نے وچ خور پر یی اس کو خوبصورت ایمس گن یت کرا ایم حس دست درجی یوتھ ایم دست درجی حس کرے سیدنا حاضر سارا یوزن یس ولی خدا ایم کو ڈائریکٹ کانٹیکٹ حضرت اللہ سبحان کنٹیکٹ کس کا کرن یہ نشد میں سمجھ میں سوچو کال مام نے ڈائل کرا کوچ بات ہے کون چیز ہم جی کا ایم خود تیز ڈائل شگا کو کر ولی ولی چون فون نمبر جی پاس ہے بتائے جو در اپن فون نمبر کیا ہے رو فون نمبر چھ پتہ اے صاحب 244343 رو ٹیلی فون نمبر کیا ہے 244 کچھ نہ پتہ 244343 تو کے صبح ذرا کر اور تو اور کے پیشن تو اور کے بے کو میں دیکھ تری تری کے پاس کو میں شام میں کھفتن تو پتر 244434 سے کرتے کو سان ٹیلی فون نمبر وہ سارے مراد کسن پور کے نا تو جو ڈائل کرنا ایمز کو سارا نمبر پورا ڈائل کیا کرن ڈائل پنی حساب ولی خدا سو ڈائل کیا اس کران ربا یہ میں پنی پوچھ رش کرم ربا میں نے پنی پنی عزت رش کرم ربا میں یہ پیغمبر سن خاندان ات گا لوٹ اس دام دعوت ہے دبا یوتھ ام کور یہ بخار میں یہ پہ اتی لڑ ہو پتہ کس بادشاہ گئے نٹ نٹ امس گئے نٹ یہ گئے شورنگ گھس امس طور پھر کیا تھے غلط کور میں یہ کہتے ہیں ولی خدا اس میں گول گنا زو بنتا ہے ہمت آیا معافی نہیں کہ کیا یہ عام کور کی چی می کور کی چی می موج بین کی دفا گھ شکر اللہ بد بخت یہ خاندانی نہ بول ہدایت مقصد انتقام یہ روٹ پہ روبو سے ڈی ٹیلی فون نمبر روا سنز تر تران یل تر یہ گو ٹھیک چمت آپ ترج گلاس جورا یوت یہ ٹھیک ٹھاک امس بی مان سے ڈچ بی کمس کر بدتمیزی یوتھ روا یہ کیوں یہ ترانا یہ یوزر یہ کبھی ربا رٹن یوتھ بی کور ڈائل کور نا یہ تورا پھر آج سمجھ سال کس چون تو میون ڈائل یہ فون ڈائل کس ایم کور ربس یہ بی گرل امس لگ یہ ہارٹ بیٹنگ گھس لوگ پریشان ہو ہے بے روزگار ہے مے کر معافی مے گئی گھس دوبارہ کر بہ کہ بہت چھوٹ ونان ٹائم مکلا ترمی پھر یل تم یل تر ونان ایم ون حاضر سار خدا یہ تران خدا سا بھائی کیا ترا یل بلا ترو کس پھر یل یوتھ یہ گو سیٹ ہو گو یہ امس بی ڈج نیا بد بخت ترمی پھر یہ تو یہ بے لوگ قوت سان یہ کرنے پن کس یہ ما کرے دست درج یہ ما کرے عزت ما کرے خلر ما کرے یہاں حضرت خاص سارا نو خدا سبا یا جی باسا ہوں لوٹے تا ہوں لوٹ کسر ورن ترا حکومت بات کیا درایا تو یا جی سو ایم لگے گرے نا جسا کہ اے رب ایم اس کرے مس کانٹیکٹ یہ اس پیت کران زمین لے یہ وائبریشن ہج گس خبر زمین ما والے مس کوت ایم اس طور پھگ دی بگے تبہی یہ بخاری ما جتا کہ پن کش میں سمجھاوا یہ اس مس گلی کران ہے معافی سو ون دے تا تو کیا یالا ترمی پھر تشی ولی خدا خاتون امس کیا ترانا امس طور فکر یل چین آسا میں تریش گلا جورا چمت آسا امن پرس ول برد و سنو واقعا انتو یون بول کشن بلا یون یور باہر گیا جانا باہر گیا تو یون یون واپس یون یون کیا نیون واپس امس دیو انام پیرام یورا دیتا آسا انام پیرام درائی از دسان کس ولی خدا ایس ولی خدا ایس ہی نسا دیتا کہاں یل ایمان مضبوط ہے چیز پیش سوی ایمان کس تریہ نفرہ
کیا قرآن سارے چور میون کوشش یہ ہو ایمان بہ کرو ایمان وچو پن ایمان ٹھیک یہ کت سمجھ مز کہ بہرحال نیت یہ کو بے پلس والے ہو یقین پوچھو ہو یہ جان خاتون باسا ہو یہ جان خاتون ہو می کور ہا تلا یہ دیو امس خدمت کرس کیا دیا خدمت یو زن امس یہ کور امس ناؤ حاجر کمس ناؤ حاجر حاجر دس ہاں سیت پکان ابراہیم کل ڈیکس زمین پہ ترت ودان روان آسان اے واس یور السلام علیکم یا سیدنا ابراہیم یا رسول اللہ ابراہیم السلام یہ تل تو حاجر اے سارا کر عزت محبوس اللہ تعالیٰ کو عزت محبوس سوا کر بیترونس روب یوت کور دن خدمت کیا دن کور کس دون ٹائم وہ شکر مجھے سمجھا ابراہیم علیہ السلام دو کس وہر گئی قبول ڈائے ساس وہ پگہ تھی وہ ڈائے وری گمت وہ کہ کس دن دہائی گمت وی گئی نا زیادہ وہ گو بیس سات ان شاء اللہ تو اللہ تعالیٰ دین مے تہ تمہ توفی بہ سمجھا کن سال یا امام صبح یہ یا کن سال بوئی آمت اتنے کھوج میں یاد بہ سمجھا یہ سیٹو پروگرام ٹائم تھو کوتا گنٹ زو ژور تھس قدمہ ہے ات کل کسا گزت ات ہن گزت ان یت نبی سن زندگی لکھان لکھان قلم پھٹ لوگ زبان گئی ختم خدا کر پان تعریف تس گہ گز گنٹ مین سی چین ڈوڑ گنٹ سی ات گزت اسان لیکن اصلی سمجھن گوڑ کس اس ابراہیم پتہ وچ تس قرآن پتہ وچ دلیل کیا گئی ات یہ اہمیت یہ پیغمبر کت کنان آ پتہ یہ سمجھس من یہ کت کا منگ پتہ کتنا یہ سمجھ کتنا رب العالمین عطا اللہ تعالی دین میں امن توفیق لا الہ الا الحلیم الکریم سبحان اللہ رب العرش ویڈیو کے نیچے سبسکرائب کے بٹن پہ کلک کریں بیل کے آئیکن پہ کلک کیجئے تاکہ ہر نئی ویڈیو کی نوٹیفیکیشن آپ کو مل جائے